یِم جہنمی آسن، یِمن دِن جنتی کرٛٮ۪کھ۔ کٔمۍ چیٖزن واتنٲوِو؟ کٔمۍ چیٖزن واتنٲوِو تُہۍ جہنمس؟ کٔمۍ ژٲنۍنو تُہۍ جہنم؟ کۄس عمل ٲسِو تُہۍ کران؟ کۄس خٲصیت ٲس تُہنٛز؟ کُس تعارُف اوس تُہُنٛد؟ کۄس شناخت ٲس تُہنٛز؟ کۄس عمل ٲس تُہنٛز، ییٚمہِ سۭتۍ تُہۍ جہنمٕکۍ حقدار ٹھہرٲوِو؟ ما سلککم فی سقر؟ قالوا لم نک من المصلین ولم نک نطعم المسکین۔ تِمو ؤنۍ پنٕنۍ عٲب، تِمو کٔرۍ پنٕنۍ گۄناہ ذِکر، تِمو کٔرۍ پنٕنۍ کوتٲہی ذِکر۔ دوٚپُکھ، اکھ عٲب کیٛاہ سا اوس اسہِ منٛز؟ أسۍ چھِ نمٲزۍ۔ مسلمانو، نماز چھِ اسلامُک رُکُن۔ توحیٖد پتہٕ ساروی کھۄتہٕ بوٚڑ رُکُن، توحیٖد پتہٕ سُہ رُکُن یُس رسول اکرم صلی اللہ علیہ وسلمو ایمانس تہٕ کفرس منٛز حد امتیاز قرار دیُت۔ کیازِ چھِ مسجد خٲلی؟ کیازِ چھُکھ نہٕ ژٕ جماعتس منٛز شرکت کران؟ کیازِ چھُکھ ژٕ پنُن پان نمازیو نِش دوٗر تھاوان؟ یِم جہنمس منٛز واتن، تِم ونن جہنمس منٛز دٲخل گژھنُک سبب، لم نک من المصلین، أسۍ ہسا ٲسۍ نہٕ نماز پران، ولم نک نطعم المسکین، بیٚیہِ ٲسۍ نہٕ أسۍ مسکیٖنن کھیاوان تہٕ چاوان۔ یعنی صدقہٕ خٲرات اوس نہٕ سون صفت، نماز تہِ ٲسۍ نہٕ أسۍ پران۔ اگر زیوِ پٮ۪ٹھ چھُ اکھ چیٖز، دِلس منٛز چھُ بیٛاکھ، یہِ گوٚو منافق۔ اگر دِلس منٛز چھُس لا الہ الا اللہ، مگر زیوِ پٮ۪ٹھ چھُس نہٕ، اتھ دِلس منٛز اژنس، امہِ سۭتۍ واتہِ نہٕ کِہیٖنۍ فٲیدٕ۔ یہِ اوس ابو جہلس، ابو جہلس ٲس پوٗرٕ پتہ اللہ تعالیٰ چھُ صحیح، اللہ تعالیٰ چھُ معبودِ برحق۔ ابو جہلس ٲس پوٗرٕ پتہ، ابو لہبس تہِ ٲس پتہ، محمد صلی اللہ علیہ وسلم چھُ پننِس دعوس منٛز پٔزۍ یور، مگر دِلس منٛز أمۍ دعون، قرآنن ووٚن، وجحدوا بها واستيقنتها أنفسهم۔ زیوِ سۭتۍ کوٚرُکھ اِنکار، دِلس منٛز چھُکھ یقیٖن، یہِ کیٛاہ سا اللہ چھُ ونان، تہِ چھُ صحیح، یہِ کیٛاہ سا قرآن چھُ ونان، تہِ چھُ صحیح، یہِ کیٛاہ سا محمد صلی اللہ علیہ وسلمُن دعویٰ چھُ، یہِ چھُ صحیح، مگر پنٕنۍ مسٲیِل، یِمن نہٕ دِوان دِل تہٕ دٮ۪ماغُک، دِلُک تہٕ زیوِ ہُنٛد یہِ اقرار تہٕ یہِ تصدیٖق، یہِ چھُنہٕ رلنہٕ دِوان کینٛہہ۔ لہذا مسلمانو، ییٚمۍ زیوِ سۭتۍ اقرار کوٚر نہٕ، دِلن مون نہٕ تہِ ہسا ٹھیٖک، یہِ چھُ کُفرسٕے منٛز روزان، یہِ چھُ کُفرسٕے منٛز روزان۔ السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم آمين يا رب العالمين. سٲری تعریٖف تس رب ذوالجلال والاکرامس برحق، ییٚمۍ بنی نوع انسانس پٮ۪ٹھ تِہنٛزِ رہبری خٲطرٕ پنُن کلام قرآن مجید نازل کوٚر۔ بے شمار درود و سلام بر ذات اقدس حضرت رسول اکرم، صلوات ربی و سلامہ علیہ، یِمن پٮ۪ٹھ اللہ سبحانہ و تعالیٰ ہن پنُن کلام بذریعہ حضرت جبریل علیہ الصلوۃ والسلام نازل کوٚر۔ اللہ سبحانہ و تعالیٰ ہن کٔر تِمن عظمت نزول قرآن کریم سۭتۍ، بیٚیہِ پننہِ نبوت و رسالت کہِ منصب سۭتۍ عطا۔ رب العالمین کٔرِن تِمن مقام محمود عطا۔ رب العالمین کٔرِن تِمن شفاعت کبریٰ نصیب اور اسہِ سارنٕے کٔرِن تِہنٛدِ شفاعتٕکۍ حقدار۔ رب العالمین دِیِن اسہِ یہِ قرآن پرنُک، یہِ قرآن سمجھنُک، اتھ قرآنس پٮ۪ٹھ تدبر کرنُک، یہِ قرآن پننٮ۪ن زندگین منٛز دٲخل کرنُک توفیق، امہِ کٮ۪ن محکماتن پٮ۪ٹھ دِن عمل پیرا سپدنُک توفیق، امہِ کٮ۪ن متشابہاتن پٮ۪ٹھ دِن ایمان اننُک توفیق۔ محترم شبیر احمد زورو صٲب، یِم سٲنۍ سابق ناظم تعمیرات شکیل احمد زورو رحمت اللہ علیہ سٕنٛدۍ برادر چھِ۔ یِمو ؤنۍ اکھ عجیب کتھ وٕنکیٚنس۔ دوٚپُکھ، زن ٲسۍ أسۍ اوترے ییٚتہِ تتھ پرسٕچ کانفرنس منٛز، اور ییٖژاہ جلدی وٲژ یہِ بیٛاکھ کانفرنس۔ حقیقت چھِ کہِ سون وقت چھُ واریاہ تیزی سۭتۍ گُزران اور اسہِ منٛز چھِ واریاہ افراد بڑٕ تیزی سان ییٚمہِ عالمہٕ تہِ نیران۔ کیلنڈر چھُنہٕ موتُک کٲنٛسہِ خٲطرٕ متعین۔ یۄس لٲزمی تیٲری گٔژھ آسٕنۍ، تتھ منٛز تہِ چھِ سانہِ طرفہٕ کوتٲہی۔ اوترے ٲس اکھ کانفرنس تہٕ کینٛژن بچن ہٕنٛز دستار بندی۔ آز چھِ بیٛاکھ کانفرنس، عظمت قرآن کانفرنس، بیٚیہِ دستار بندی۔ یِم ایام کوٗتاہ تیز چھِ گُزران۔ کیٛاہ اَسہِ چھا پننٮ۪ن زندگی ہٕنٛدٮ۪ن یِمن لمحاتن ہُنٛد، یِمن ساعتن ہُنٛد، یِمن ہفتن ہُنٛد، یِمن رٮ۪تن ہُنٛد امہِ ؤریُک احتساب کوٚرمُت کہِ یِم زندگی ہٕنٛدۍ لمحات چھِ، یِم سانہِ تاریخٕکۍ صفحات چھِ، یِم چھا اَسہِ خٲرٕ سۭتۍ بٔرمٕتۍ، نیکیو سۭتۍ آباد کٔرمٕتۍ، کہِ پگاہ ییٚلہِ رۄب سٕنٛدِس دربارس منٛز کھڑا یِمو کرنہٕ، تہٕ اَسہِ آسہِ یِمن لمحاتن، یِمن ساعتن، یِمن ہفتن، یِمن رٮ۪تن، اتھ ؤریس، امہِ کِس گُزرنس پٮ۪ٹھ آسہِ اَسہِ خوشی کِنہٕ أسۍ آسو ماتم کُنان؟ سون نامہ اعمال آسہِ نیکیو سۭتۍ وزن دار سپُدمُت کہِ سون نامہ اعمال آسہِ بد عملیو سۭتۍ اَسہِ خٲطرٕ تکلیف دہ تہٕ معیوب؟ اتھ سوالس پٮ۪ٹھ چھِ غور کرنٕچ ضروٗرت اور تمہِ پتہٕ چھِ اتھ قرآنس سننٕچ ضروٗرت، یُس قرآن حکیم دارالقرآن والحدیثس منٛز پرناونہٕ چھُ یِوان، یاد چھُ یِوان کرنہٕ، اتھ پٮ۪ٹھ ایمان اننٕچ چھِ یِوان دعوت دِنہٕ اور امہِ سۭتۍ پننِس گرس، پننِس معاشرس، پننِس سماجس اصلاح کرنٕچ چھِ دعوت یِوان دِنہٕ۔ نبی رحمتو صلی اللہ علیہ وسلم کوٚر اتھ پٮ۪ٹھ تدبر تہٕ تفکر۔ تِمو کوٚر امِچ تلاوت، امیُک مذاکرٕ۔ تِمو کٔرۍ قراء تیار۔ صحیح بخاریس منٛز چھُ صحابہ قراءن ہُنٛد ذکر۔ صحابو منٛز سپدے اڑٮ۪ن قرآن کہِ علمہٕ سۭتۍ خصوصی طور اکھ پہچان اکھ۔ ابن عباس بنیو ترجمان القرآن۔ اقرأکم ابی ابن کعب، ابی ابن کعب آو، زید ابن ثابت آو، عبداللہ ابن مسعود، تہٕ یِم کینٛہہ صحابہٕ گٔے قرات قرآنس منٛز معروف حیثیت حٲصِل کران، حتیٰ کہ رسول اکرم صلی اللہ علیہ وسلم کٔر یِمن ہستین نِش قرآن بوزنٕچ خواہش ظٲہِر، بلکہِ بوٗزُکھ، بلکہِ بوٗزُکھ، تدبر کوٚرُکھ، تفکر کوٚرُکھ، چشمانِ مبارک آسہٕ تارٕ گژھان۔ کیٛاہ اَسہِ چھا اتھ قرآنس ییٚمہِ متعلق رۄبن فرمو، انا نحن نزلنا الذکر وانا لہ لحافظون۔ یہِ ذکر، یہِ کوٚر اَسہِ محفوظ، یہِ کوٚر اَسہِ یاد، اَسہِ رٔٹا اَمیُک درس، اَسہِ رٔٹا اَمہِ نِش عبرت، اَمہِ چہِ روشنی منٛز کریا اَسہِ پننہِ زندگی آباد۔ سٲنۍ سلف ٲسۍ قرآن پران، تدبر کران اور تتھ منٛز ٲسۍ تِم پنُن پان ژھانڈان۔ دپان احنف بن قیس اوس اکہِ دۄہن بِہِتھ، أتی آو أمِس خیال اللہ سبحانہ و تعالیٰ سٕنٛدِس فرمانس متعلق، لقد انزلنا الیکم کتابا فیہ ذکرکم، اسہِ ہسا کٔر تۄہہِ کُنتھ اکھ کتاب نٲزِل، قرآن کریم نٲزِل، فیہ ذکرکم، اتھ کتابہِ اندر چھُ اے لوٗکو تُہُنٛد ذکر۔ اے احنف بن قیس، ژٕ تہِ چھَکھ یہِ کتاب پران، ژےٚ ژھونٛڈتھا پنُن مقام، ژےٚ کٔرتھا پنٕنۍ پہچان، ژےٚ کوٚرتھا پنُن انجام اتھ قرآن کریمس منٛز کُنہِ جایہِ دریافت؟ فرمووُن، علی بالمصحف، تل سا قرآن أنِو، لالتمس ذکری، بہٕ ژھانٛڈٕ ہا اتھ قرآنس منٛز پنُن ذکر۔ کیٛاہ أزیُک جوان، تٔمِس چھا امِچ فکر؟ أزکِس بُزرگس، تٔمِس چھا امِچ فکر؟ أزچہِ ماجہِ تہٕ بیٚنہِ کورِ، أمِس چھا امِچ فکر؟ اتھ قرآنس منٛز ژھانٛڈٕ ہا بہٕ پنُن مقام، پنُن طریٖقہٕ، پنٕنۍ عمل، پنٕنۍ سیٖرت، پنُن کردار۔ بہٕ وٕچھٕ ہا مےٚ کوتاہ دیُت اتھ قرآنس پٮ۪ٹھ پنُن پان عٲمِل قرار دِتھ، عٲمِل کوتاہ کوٚرُم ثٲبت، بہٕ کوتاہ وُتریوس یِمن قرآنی تعلیٖماتن ہُنٛد۔ احنف بن قیس فرماوُن، علی بالمصحف لالتمس ذکری، تل سا مےٚ دِیِو قرآن کریم، بہٕ ژھانٛڈٕ ہا تَمہِ کٮ۪ن صفحاتن منٛز، بہٕ ژھانٛڈٕ ہا تَمہِ کٮ۪ن آیاتن منٛز پنُن ذکر، میون ما آسہِ کینٛہہ۔ حتی اعلم من انا ومن اشبہ، مےٚ ترِ ہا قرآنی آیتو سۭتۍ فکرِ بہٕ کُس چھُس تہٕ کتھ سۭتۍ چھُس رلوُن۔ فمر بقوم، ییٚلہِ قرآنٕکۍ اوراق أمۍ پلٹھٲوۍ، أمِس آو اَکہِ قومُک ذکر، اَکہِ قومُک ذکر آو قرآن کریمس منٛز، یِہُنٛد اللہ تعالیٰ ہن یِمن الفاظن منٛز تعریف ٲسۍ کٔرمٕتۍ، ذکر اوس کوٚرمُت، کانوا قلیلا من اللیل ما یہجعون۔ تِم رۄب سٕنٛدۍ بندٕ، تِم ہسا ٲسۍ راتھ کیُتھن کمٕے پہن آرام کران۔ وبالاسحار هم یستغفرون۔ سحر وِزِ تہجد کہِ ٹایمس ٲسۍ تِم شب بیدار سپدان اور أتی ٲسۍ پننٮ۪ن گۄنہن ہُنٛد مغفرت ژھانڈان۔ وفی اموالہم حق للسائل والمحروم۔ بیٚیہِ ہسا اوس تِہنٛدٮ۪ن مالن اندر سٲیِل سُنٛد تہٕ مفلوک الحال انسان سُنٛد تہِ حق۔ احنف بن قیس ییٚلہِ یِمن عظیٖم ہستین ہُنٛد ذکر چھُ پران، دپان، شوٹھ چھُنہٕ ییٚتہِ پوٗرٕ لبنہٕ یِوان کینٛہہ۔ ومر بقوم، یوٚتتھ تامتھ أمِس قرآنِ کریٖمس منٛز تِمن لُکن ہُنٛد حال برونٛہہ کُن آو، یِمن متعلق رب فرماوان، ينفقون في السراء والضراء والكاظمين الغيظ والعافين عن الناس۔ دپان، یِم ہسا چھِ سرس منٛز، خلوتس منٛز، جلوتس منٛز اللہ تعالیٰ سٕنٛزِ وتہِ منٛز پنُن مال خرٕچ کران۔ ییٚلہِ یِمن شرارت چھُ کھسان، یِم چھِ پنٕنۍ ژکھ، یِم چھِ پنُن غضب دفن کران، یِم چھِ سُہ پنٕنۍ ژکھ چٮ۪وان۔ والعافين عن الناس، یِہنٛدۍ صفات چھِ یِم، یِم چھِ آسان لُکن نِشن درگُزر کرن وٲلۍ۔ ومر بقوم، امہِ پتہٕ پیٚیس تتھ قومس پٮ۪ٹھ نظر، یِمن متعلق رب چھُ اتھ قرآنس منٛز فرماوان، ويؤثرون على أنفسهم ولو كان بهم خصاصة ومن يوق شح نفسه فأولئك هم المفلحون۔ یِمن اولو العزم تہٕ عظیٖم ہستین ہٕنٛدۍ صفات ہسا چھِ یِم، تِم چھِ پننِس پانس پٮ۪ٹھ اغیارن ترجیح دِوان، باقین چھِ ترجیح دِوان، پنٕنۍ حیثیت چھِ مشراوان، پنٕنۍ نیستی چھکھ برونٛٹھ یِوان، پننٮ۪ن تقاضن، پننٮ۪ن مفاداتن پٮ۪ٹھ چھِ تِم بیٚین ہٕنٛدٮ۪ن مفاداتن ترجیح دِوان۔ پانہٕ چھِکھ فاقہٕ آسان، مگر لُکن چھِ کھیاوان تہٕ چاوان۔ اور یُس ومن یوق شح نفسہ فاولئک ہم المفلحون، یُس پننہِ پانہٕ کہِ بۄخلہٕ منٛزٕ بچاونہٕ آو، نٮ۪بر آو کڑنہٕ، یقیناً چھِ یِمے لوٗکھ کامیاب، کامران۔ یہِ چھُ قرآنٕکۍ صفہٕ پلٹاوان، یہِ چھُ قرآنٕکۍ صفہٕ تراوان۔ ومر بقوم، اکہِ قومُک ذکر آو أمِس بیٚیہِ، ویجتنبون کبائر الاثم والفواحش واذا ما غضبوا هم یغفرون۔ رب کران أکِس بیٚیِس قومس تِہنٛدۍ اعلیٰ اخلاق، تِہنٛدۍ اعلیٰ صفات ذکر فرماوان۔ یِم ہسا چھِ بڑیو لۄکٹیو فوٲحِش تہٕ منکرات گۄنہو نِش پنُن پان بچٲوِتھ روزان۔ ییٚمہِ ساتہٕ شرارت چھُ کران، ییٚمہِ ساتہٕ شرارت چھُ گژھان، یِم ہسا چھِ درگُزر کران، یِم ہسا چھِ درگُزر کران۔ فقال تواضعا منہ، احنف بن قیس چھُ ونان، تواضعُک مظاہرٕ کٔرِتھ، لست منہم، بہٕ کتہِ گوس یِمن اولو العزم ہستین منٛز؟ بہٕ کتہِ چھُس یِمن ہیوٗ رلوُن؟ بہٕ کتہِ چھُس یِمن مشابہ؟ یِم عملہٕ کتہِ چھِ میانہِ؟ یِم صفات کتہِ چھِ میٲنۍ؟ اللہم لست اعرف نفسی فی ہؤلاء۔ عرشہِ والہِ آغہٕ، مےٚ چھُے نہٕ یِمن خۄش بختن منٛز، یِمن عظیٖم صفات والٮ۪ن انسانن منٛز، مےٚ نہ چھُنہٕ پنُن پان لبنہٕ یِوان کینٛہہ۔ کیازِ رب سُنٛد ذکر اوس، لقد انزلنا الیکم کتابا فیہ ذکرکم۔ یقیناً کٔر اسہِ، عبدالکریم صٲب، یقیناً کٔر اسہِ تۄہہِ کُن اکھ کتاب نٲزِل، یتھ منٛز تُہُنٛد ذکر چھُ۔ یِم اعلیٰ صفات، یِم اعلیٰ اخلاق، تہجد گزار بندن ہٕنٛدۍ، درگُزر کرن والٮ۪ن ہٕنٛدۍ، عٲبن ستر کرن والٮ۪ن ہٕنٛدۍ، رب سٕنٛز وتہِ منٛز علانیہ تہِ، سرن تہِ، جہرن تہِ خرٕچ کرن والٮ۪ن ہُنٛد، بڑٮ۪ن تہٕ لۄکٹٮ۪ن منکراتن تہٕ فواحشاتن، گۄنہن نِش بچن والٮ۪ن ہُنٛد ذکر تہِ آو، مگر شوٹھس چھُنہٕ پنُن پان یِمن عظیٖم صفاتن ہُنٛد کھوکھر، یِمن حقدار لبنہٕ یِوان کینٛہہ۔ فمر بقوم اذا قیل لهم لا الہ الا اللہ یستغفرون، یستکبرون، یستکبرون۔ اکہِ قومُک ذکر آو بُتھِ بیٚیہِ کہِ ییٚمہِ ساتن تِمن لوٗکن لا الہ الا اللہ وننہٕ چھُ یِوان، تِم چھِ لاگان تکبر کرُن، دپان، ہے، کٔمِس چھِ فرصت مسجد ہٕنٛز؟ کٔمِس چھِ فرصت دیٖنٕچ؟ کٔمِس چھِ فرصت واز بوزنس؟ کٔمِس چھِ فرصت علماءن ہُنٛد بوزُن؟ کٔمِس چھِ فرصت لا الہ الا اللہ اتھ معنی سننس، امہِ کِس معنی سننس، امہِ کٮ۪ن تقاضن زاننٕچ؟ یہِ کٔمِس چھِ فرصت؟ یہِ چھُ تکبر کران، یہِ چھُ غفلتُک شکار گژھان۔ ومر بقوم یقال لهم، أمۍ پٔر قرآنٕچ ورق گردٲنی کٔرٕن اور تمہِ قومُک ذکر آو یِمن متعلق اللہ سبحانہ و تعالیٰ پرژھان چھُ اہل جنت ہٕنٛدٮ۪ن زبانن کہِ ییٚمہِ ساتہٕ تِم جہنمس منٛز وٲرِد لُکن پرژھن، ما سلککم فی سقر؟ قالوا لم نک من المصلین ولم نک نطعم المسکین۔ یِم جہنمی آسن، یِمن دِن جنتی کرٛٮ۪کھ، کٔمۍ چیٖزن واتنٲوِو؟ کٔمۍ چیٖزن واتنٲوِو تُہۍ جہنمس؟ کٔمۍ ژٲنِو تُہۍ جہنم؟ کۄس عمل ٲسِو تُہۍ کران؟ کۄس خٲصیت ٲس تُہنٛز؟ کُس تعارف اوس تُہُنٛد؟ کۄس شناخت ٲس تُہنٛز؟ کۄس عمل ٲس تُہنٛز، ییٚمہِ سۭتۍ تُہۍ جہنمٕکۍ حقدار ٹھہریوٕ؟ ما سلککم فی سقر؟ قالوا لم نک من المصلین ولم نک نطعم المسکین۔ تِمو ؤنۍ پنٕنۍ عٲب، تِمو کٔرۍ پنٕنۍ گۄناہ ذِکر، تِمو کٔرۍ پنٕنۍ کوتٲہی ذِکر۔ دوٚپُکھ، اکھ عٲب کیٛاہ سا اوس اسہِ منٛز؟ أسۍ چھِ نمٲزۍ۔ مسلمانو، نماز چھِ اسلامُک رُکُن۔ توحیٖد پتہٕ ساروی کھۄتہٕ بوٚڑ رُکُن، توحیٖد پتہٕ سُہ رُکُن یُس رسول اکرم صلی اللہ علیہ وسلمو ایٖمانس تہٕ کفرس منٛز حد امتیاز قرار دیُت۔ کیازِ چھےٚ مسجد خٲلی؟ کیازِ چھُکھ ژٕ جماعتس منٛز شرکت کران؟ کیازِ چھُکھ ژٕ پنُن پان نمازیو نِش دوٗر تھاوان؟ یِم جہنمس منٛز واتن، تِم ونن جہنمس منٛز دٲخل گژھنُک سبب، "لم نک من المصلین"، أسۍ ہسا ٲسۍ نہٕ نماز پران، "ولم نک نطعم المسکین"، بیٚیہِ ٲسۍ نہٕ أسۍ مسکیٖنن کھیاوان تہٕ چاوان۔ یعنی صدقہٕ خیرات اوس نہٕ سون صفت، نماز تہِ ٲسۍ نہٕ أسۍ پران۔ فقال اللهم انی ابرأ الیک من ہؤلاء۔ حضرت احنف بن قیس، سُہ چھُ قرآنس منٛز پنُن ذکر ژھانڈان۔ ہُم اعلیٰ صفات وٲلۍ، دوٚپُن، شوٹھ کتہِ واتہِ یِمن؟ وۄنۍ ییٚلہِ جہنمین ہُنٛد ذکر آو، براءتُک اعلان کوٚرُن۔ دوٚپُن، رۄبا، بہٕ چھُسے پنُن پان یِمن نِش الگ تھلگ، یِمن نِش بری قرار دِوان۔ بہٕ چھُسے نہٕ بے نمٲزیو منٛز، بہٕ چھُسے نہٕ تِمو منٛز یِم نہٕ مسکیٖنن ہُنٛد خیال چھِ تھاوان۔ بہٕ چھُسے نہٕ ایثار و انفاق نِش اعراض کرن وول۔ بہٕ چھُسے نہٕ جہنمیو منٛز۔ انی ابرأ الیک من ہؤلاء حتی وقع علی قوله تعالی۔ ییٖتِس کالس احنف بن قیسس نظر پیٚیہِ رب کائنات سٕنٛدِس یتھ قولس کُن، وآخرون اعترفوا، وآخرون اعترفوا بذنوبهم خلطوا عملا صالحا وآخر سیئا۔ پتہٕ ہسا ٲس یِمو منٛز اکھ جماعت اکھ، یِمو منٛز ٲس جماعت اکھ، یِمن پننٮ۪ن گۄنہن ہُنٛد اعتراف اوس۔ اعترفوا بذنوبهم، یِمن پننٮ۪ن کوتاہین ہُنٛد، پننٮ۪ن لغزشن ہُنٛد، پننٮ۪ن عٲبن ہُنٛد اعتراف۔ خلطوا عملا صالحا، أتی کریکھ نیک عمل تہِ، وآخر سیئا۔ یوکُن درٛاو تہٕ غلطی، یوکُن آو تہٕ نیکی۔ مسجد ژاو تہٕ پٔرٕن نماز، نٮ۪بر درٛاو تہٕ فحش حرکت۔ درسگاہ ژاو تہٕ توبہٕ، نٮ۪بر کُن سڑکہِ پٮ۪ٹھ آو تہٕ غلطی۔ خلط ملط۔ الذين آمنوا ولم يلبسوا إيمانهم بظلم أولئك لهم الأمن وهم مهتدون۔ ہدایت یافتہٕ والٮ۪ن دِژ قرآنن سرٹیفکیٹ۔ ہدایت یافتہٕ وٲلۍ چھِ تِم یِمو ایمان اوٚن اور ایمانس سۭتۍ کوٚرُکھ نہٕ خلط ملط، شرک، بُرٕ عملہٕ، ظلم و زیادتی، یِم رلایکھ نہٕ۔ احنف بن قیس فرمان، آخرون اعترفوا بذنوبهم خلطوا عملا صالحا وآخر سيئا عسى الله أن يتوب عليهم إن الله غفور رحيم۔ دپان، کینٛہہ عباد چھِ تِم، یِم غلط تہِ چھِ کران، پتہٕ چھکھ غلطین پٮ۪ٹھ ندامت تہِ گژھان، پتہٕ چھکھ پشیمٲنی تہِ گژھان، أتی چھِ نیک عملہ تہِ کران، منٛزٕ چھُ گۄناہ تہِ گژھان، مگر یِم چھِ اُمید بٔری نظرٕ وٕچھان رۄب سٕنٛدِس رحمتس کُن کہِ اللہ تعالیٰ کرِ توبہٕ قبوٗل، رۄب کرِ یِمن مغفرت، تِکیازِ ان اللہ غفور رحیم، بے شک اللہ تعالیٰ چھُ مغفرت کرن وول۔ تُہۍ چھِوا گۄناہ گار گٔمٕتۍ آز دارالقرآنس منٛز جمع؟ تھٲیِو اعتقاد، تۄہہِ چھُ مغفرت کرن وول رۄب۔ تھٲیِو حسنِ ظن، رحمت کرن وول رۄب۔ یِمن یا عبادی الذین اسرفوا علی انفسهم لا تقنطوا من رحمة الله ان الله یغفر الذنوب جمیعا ان الله غفور رحیم۔ اے بندو، مایوس مہ سپدِو اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش۔ تُہۍ چھِو گۄنہن ہٕنٛدۍ مرتکب، کٔرِو توبہٕ، ژھٲنٛڈِو مغفرت پننٮ۪ن گۄنہن۔ رۄب سٕنٛدِ رحمتہٕ گٔژھۍزیو نہٕ مایوس کینٛہہ، تِکیازِ اللہ تعالیٰ چھُ سارنٕے گۄنہن مغفرت کران۔ عرشہِ والہِ آگہٕ کرٮ۪کھ نا سٲنۍ گۄناہ تہِ معاف، کرٮ۪کھ نا سانٮ۪ن عٲبن تہِ ستر، کرٮ۪کھ نا سانٮ۪ن لغزشن تہِ درگُزر، کرٮ۪کھ نا سانہِ کوتاہی تہِ، سانہِ بدعملی تہِ تِمن درگُزر۔ رۄبا، سٲنۍ حقیٖر سجدٕ کر قبوٗل، سانہِ حقیٖر عبادتہٕ کر قبوٗل، سون حقیٖر ایثار تہٕ انفاق کر قبوٗل۔ رۄبا، سٲنِس منٛگنس کر اجابت، سٲنِس آمیٖنس کر اجابت، سٲنِس منٛگنس کر اجابت، سٲنِس منٛگنس کر اجابت، سانٮ۪ن دُعن کر مغفرت۔ دپان احنف بن قیس ییٚمہِ ساتہٕ یہِ آیت پران، دپان، اللہم انا من ہؤلاء، اللہم انا من ہؤلاء۔ آ، بہٕ چھُس یِموٕے منٛز۔ رۄبا، بہٕ چھُسے یِموٕے منٛز۔ بہٕ چھُسے یِموٕے منٛز۔ حضرت حسن بصریس پرُژھ شخصن، "أمؤمن أنت؟" جمعیت اہل حدیث، دارالقرآن والحدیث ملہورہ چھِ، جمعیت اہل حدیث شوپین چھِ، یِم اجلاس کران، یِم اجتماع کران، یِم پروگرام کران، یِم کانفرنس کران۔ کیازِ؟ سٲنۍ عوام، سٲنۍ لوٗکھ، یِہنٛدٮ۪ن دِلن پٮ۪ٹھ کُنہِ ساتہٕ غفلتٕچ ژادر چشمن پٮ۪ٹھ، کُنہِ ساتہٕ چھِ غفلتن وٲلمٕتۍ، رحمت نِش دوٗر گٔمٕتۍ پننیو بدعملیو سۭتۍ۔ أسۍ چھِ تذکیرٕچ عمل کران، أسۍ چھِ خٲر خواہی کران، أسۍ چھِ نصیحت کران، أسۍ چھِ یاداوری کران۔ وذکر فإن الذکری تنفع المؤمنین۔ مومنن موٚچھمُت سبق یاد پاوان۔ علماء آے صبحٲے پٮ۪ٹھ، مولوی ویری صٲب آو، مولوی سریر صٲب آو، مولوی رمضان بزلوی صٲب آو، مولوی عبداللطیف بٹ صٲب آے، مولوی جاوید صٲب آے، مولوی تنویر اسلام صٲب آے، محترم رئیس احمد شاہ صٲب آے، مبشر ویری صٲب آے، محترم عبدالقیوم بٹ صٲب آے، عبداللطیف بٹ صٲب آے، سٲنۍ لال صٲب، جاوید احمد صٲب آے۔ یِمو ویژھنٲوۍ اسلامٕکۍ مختلف موضوعات۔ مقصد کیٛاہ چھُ؟ مقصد چھُ غفلت یِمن دِلن پٮ۪ٹھ طٲری چھِ، چشمہٕ یِہٕنٛز بنٛد چھِ، تِم چھِ کھولنہِ۔ یِمن سبق چھُ موٚچھمُت، تِمن چھُ سبق یاد۔ یِم رۄب سٕنٛدِ رحمتہٕ نِش مایوس، تِمن منٛز چھِ رۄب سٕنٛز رحمت بیدار کرنٕچ ضروٗرت، اُمید جگاونٕچ ضروٗرت۔ یِم غضبہٕ نِش، رۄب سٕنٛدِ خوفہٕ نِش، یہِ حظ یِم بے غم چھِ گٔمٕتۍ، بے فِکر چھِ گٔمٕتۍ، اور تِمن منٛز چھُ یہِ جذبہٕ بیٚہناوُن۔ اللہ سبحانہ و تعالیٰ سٕنٛدٮ۪ن صفات قہار، صفات جبار، رۄب سٕنٛز پکڑ، إن بطش ربک لشدید۔ سُہ چھُ یاد پاوُن کہِ رۄب سٕنٛز پکڑ چھِ شدید، تٔمۍ سُنٛد عذاب چھُ خطرناک۔ یُس تٔمۍ سُنٛد شُکر گُزار بنہِ، تٔمِس دِیہِ رۄب زیادٕ۔ یُس ناشُکر گُزار بنہِ، سُہ گژھِ اللہ تعالیٰ سٕنٛدِس غضبس تہٕ عذابس شکار۔ یہِ قرآنِ کریم یُس ؤری واد، ؤری کِس ؤریس ییٚتہِ بچن چھُ یِوان سیٖنس منٛز محفوٗظ کرنہٕ۔ اکھ کرو أسۍ یِمن اُستاذن خراج تحسین، أسۍ کرو یِمن جماعت کٮ۪ن ذمہ دارن حوصلہٕ افزٲیی، یِمن بچن دِمو دعا، یِمن کرو حوصلہٕ افزٲیی۔ اور تمہِ پتہٕ پننٮ۪ن گرِکٮ۪ن عیالن تہٕ بچن خٲطرٕ نِمو حضرت احنف بن قیس سُنٛد پیغام۔ سارنٕے ہُنٛد ذِکر چھُ، ماجہِ ہُنٛد ذِکر چھُ قرآنس منٛز، مٲلۍ سُنٛد ذِکر چھُ قرآنس منٛز، ہشہِ ہُنٛد ذِکر چھُ قرآنس منٛز، نۄشہِ ہُنٛد ذِکر چھُ قرآنس منٛز، ہمسایہِ سُنٛد ذِکر چھُ قرآنس منٛز، مُسلمان سُنٛد ذِکر چھُ قرآنس منٛز، کٲفِر سُنٛد ذِکر چھُ قرآنس منٛز۔ اَسہِ چھُ وُچھُن اور اَسہِ چھُ پسنٛد کرُن پانس خٲطرٕ مقام۔ مقامک حیث اقامک۔ سون مقام چھُ تتٮ۪تھ، ییٚتٮ۪تھ رۄبن أسۍ کھڑا کٔرۍ۔ اگر أسۍ امر بالمعروف چھِ کران، اگر أسۍ دعوت الی اللہ چھِ دِوان، اگر أسۍ مسجد منٛز نماز چھِ پران، اگر أسۍ خٲرچن وتن منٛز خرٕچ چھِ کران، تہٕ یہِ چھُ مقام حیث اقامک، ییٚتٮ۪تھ رۄبن أسۍ کھڑا کٔرۍ۔ اَسہِ پزِ اتھ پٮ۪ٹھ رۄب سُنٛد شُکر گُزار بنُن۔ مگر بیٛاکھ مقام چھُ سُہ، ییٚتہِ لُکھ ڈرگسن منٛز چھِ، ییٚتہِ لُکھ منشیاتن منٛز چھِ، ییٚتہِ لُکھ رِشتہٕ ژٹنس منٛز چھِ، ییٚتہِ ہمسایس اذیت دِنس منٛز چھِ، ییٚتہِ لڑٲے تہٕ جھگڑٕ چھِ، ییٚتہِ غٲبت تہٕ چُغل خوری چھِ، ییٚتہِ ژوٗر تہٕ ڈکیتی چھِ، ییٚتہِ عزتن سودا چھُ یِوان کرنہٕ، ییٚتٮ۪تھ ناحق چھُ کٲنٛسہِ ستاونہٕ یِوان، ییٚتہِ مال تہٕ زٔمیٖن تہٕ جایداد چھُ ظُلمن ہڑپ یِوان کرنہٕ، ییٚتہِ یتیٖمن ہُنٛد جایداد چھُ یِوان ہڑپ کرنہٕ۔ اگر ژٕ تتہِ چھُکھ کھڑا، مقامک حیث اقامک، تیٚلہِ چھے چٲنۍ سۄ جاے ییٚتٮ۪تھ ژٕ اللہ تعالیٰ ہن کھڑا کوٚرُتھ، یا ییٚتٮ۪تھ ژےٚ پنُن پان یِمن گۄنہن منٛز ثٲبت دِتھ کٔرِتھ۔ یہِ چھُے ژےٚ سونٛچُن، مےٚ کُس چھُ شوٗبوُن مقام، مےٚ کُس چھُ عزتُک مقام، مےٚ کُس چھُ کامیٲبی ہُنٛد مقام، مےٚ کُس چھُ نجاتُک مقام، مےٚ کُس چھُ رٕژرُک مقام، ییٚتٮ۪تھ آسمانٕکۍ ملک تہِ دعا آسن کران، جنگلن ہٕنٛدۍ پرندٕ تہِ دعا آسن کران، سمندرن ہٕنٛز گاڈٕ تہِ دعا آسن کران، یِنہٕ واجٮ۪ن نسلہٕ تہِ دعا آسن کران۔ أسۍ ما آسو تِمن منٛز؟ أسۍ ما آسو تِمن منٛز یِمن متعلق آسہِ یِوان وننہٕ، فلعنة الله على الكاذبين؟ أسۍ ما آسو تِمن منٛز یِمن متعلق یِوان آسہِ وننہٕ، فویل للمصلین؟ أسۍ ما چھِ تِمن منٛز یِمن وننہٕ آو، ویل لکل ہمزة لمزة الذي جمع مالا وعدده؟ أسۍ ما چھِ تِمن منٛز یِمن متعلق وننہٕ آو، ویل للمطففین الذین اذا اكتالوا على الناس يستوفون؟ ویل سۭتۍ گوٚو قرآن چٮ۪ن دۄن سوٗرتن منٛز قرآن چٮ۪ن دۄن صوٗرتن ہُنٛد آغاز گوٚو ویلہٕ سۭتۍ۔ ویل چھِ تبٲہی، ویل چھِ جہنمٕچ اکھ وادی۔ امہِ سۭتۍ گوٚو دۄن صوٗرتن ہُنٛد آغاز۔ اکھ گوٚو ویل لکل ہمزۃ لمزہ، بیٛاکھ گوٚو ویل للمطففین۔ أکِس جایہِ چھِ تِمن لوٗکن خٲطرٕ تبٲہی ہٕنٛز وعید، یِم کٲنٛسہِ ہٕنٛدِس عزتس سۭتۍ کھلواڑ چھِ کران۔ بیٚیِس جایہِ چھُ تِہُنٛد ذِکر، یِمن متعلق یِم مالس سۭتۍ چھِ ظلم زیادتی کران، ناپ تولس منٛز چھِ کمی بیشی کران، مٲلی حقوٗقن پٮ۪ٹھ ڈاکہٕ، ویل للمصلین، عزت کٮ۪ن حقوٗقن پٮ۪ٹھ ڈاکہٕ، ویل لکل ہمزۃ لمزہ۔ یِہوٚے قرآن چھُ ییٚتہِ یِوان پرناونہٕ، یِہوٚے پیغام ہٮ۪تھ چھُ اَسہِ نیرُن۔ اور ییٚتھۍ قرآنس منٛز چھُ وٕچھُن، أمۍ قرآنن کٔر ڈیفینیشن مذہبی طور۔ مےٚ ما نیوٗ زیادٕ ٹایم؟ أمۍ قرآنن کٔر دِژ سٲنۍ ڈیفینیشن، یا تہِ چھِو مومن، یا تہِ چھِو فاسق، یا تہِ چھِو منافق، یا تہِ چھِو کافر، مشرک۔ امہِ علاوٕ چھے یی نہٕ کانٛہہ جاے۔ اور سارنٕے ہُنٛد ووٚن مےٚ تعارف، اور سارنٕے ہُنٛد ووٚنُن انجام۔ اگر أسۍ مومن چھِ، الحمدللہ۔ اگر سانہِ عملہٕ ایٖمانس پٮ۪ٹھ چھِ، الحمدللہ۔ اگر کوتاہی چھِ، تیٚلہِ چھِ یہِ قرآن، عظمت قرآن کانفرنس اسہِ درس دِوان، سنبھل جاؤ، سدھر جاؤ، توبہ کر لو، اس سے پہلے کہ توبے کے دروازے بند ہو جائیں۔ یہِ لا الہ الا اللہ اگر زیوِ سۭتۍ، دِلہٕ سۭتۍ اور جسم جانہٕ سۭتۍ اَمِکۍ تقاضہٕ آیہِ پوٗرٕ کرنہٕ، تیٚلہِ بوٗزِو خوشخبری، تُہۍ چھِو مومن۔ اگر اقرار باللسان، تصدیق بالقلب، عمل بالارکان، اگر یہِ کٲنٛسہِ حٲصِل گوٚو، تٔمِس چھِ بشارت، سُہ چھُ مومن۔ اگر کٲنٛسہِ پوٚر، آمنت باللہ وملائکتہ وکتبہ ورسلہ والیوم الآخر والقدر خیرہ وشرہ من اللہ تعالی والبعث بعد الموت، تیٚلہِ پزِ أمِس بشارت بوزٕنۍ، یہِ چھُ مومن۔ حضرت حسن بصری یَس آو پرٛژھنہٕ، أمؤمن أنت؟ اے حسن بصری، تُہۍ چھِو حض مومن؟ جواب کیٛاہ اوس؟ اگر یِہوٚے سوال اَسہِ گژھِ، أسۍ کیٛاہ دِمو جواب؟ ییٚتہِ چھا کُرسی؟ کُرسی ہے یہاں۔ أمؤمن أنت؟ أمؤمن أنت؟ کیٛاہ تُہۍ چھِوا مومن؟ فرمٲوِس، الایمان ایمانان، الایمان ایمانان، الایمان ایمانان۔ ایمان چھِ زٕ، ایمان چھِ زٕ۔ الایمان ایمانان، ایمان چھِ زٕ۔ مےٚ چھَنہٕ پَے تُہۍ کَمہِ مُتعلِق چھِو پرٛژھان۔ الایمان ایمانان، ایمان چھِ زٕ۔ تُہۍ کَمہِ ایمان مُتعلِق چھِو پرٛژھان؟ اگر تُہُنٛد سوال آمنت باللہ وملائکتہ وکتبہ ورسلہ الی آخرہ اَمہِ مُتعلِق چھُ، فانا مؤمن، تیٚلہِ چھُس بہٕ مومن، تیٚلہِ چھُس بہٕ مومن۔ اگر تُہُنٛد سوال انما المؤمنون الذین اذا ذکر اللہ وجلت قلوبہم واذا تلیت علیہم آیاتہ زادتہم ایمانا وعلی ربہم یتوکلون الذین یقیمون الصلاۃ ومما رزقناہم ینفقون اولئک ہم المؤمنون حقا لہم درجات عند ربہم ومغفرۃ واجر عظیم۔ اگر تۄہہِ اَمہِ مُتعلِق چھُو سوال، اَمہِ ایمان مُتعلِق یُس یِمن آیاتن منٛز آو، فلا ادری، تیٚلہِ چھَنہٕ مےٚ پتہ، مےٚ چھا اَمہِ ایمانٕکۍ تقاضہٕ پوٗرٕ کٔرمٕتۍ کِنہٕ نہ۔ یِمن آیتن منٛز چھُ اللہ تعالیٰ فرماوان، انما المؤمنون الذین اذا ذکر اللہ، مومن چھِ تِم، ییٚمہِ ساتہٕ تِمن برونٛٹھ کنس اللہ تعالیٰ سُنٛد ذِکر یی کرنہٕ، وجلت قلوبہم، دِلن چھِ تھر تھر وۄتھان، واذا تلیت علیہم آیاتہ، ییٚمہِ ساتہٕ تِمن پٮ۪ٹھ اللہ تعالیٰ سٕنٛزٕ آیتہٕ تلاوت چھِ یِوان کرنہٕ، زادتہم ایمانا، تُہنٛدِ ایمانُک گراف، تِہنٛدِ ایمانٕچ لیول، یہِ چھِ بُلند گژھان۔ وعلی ربہم یتوکلون، بیٚیہِ چھِ مومن تِم یِم اللہ تعالیٰ ہس پٮ۪ٹھ توکل چھِ کران۔ ترٛےٚ صفت آے، اللہ تعالیٰ سُنٛد ذِکر، قرآنٕچ تلاوت، اللہ تعالیٰ ہس پٮ۪ٹھ توکل۔ امہِ سۭتۍ چھِ دِلن تھر تھر گژھان، بیٚیہِ چھِ ایٖمانٕچ لیول بڑان۔ الذين يقيمون الصلاة، یہِ گٔے ژوٗرِم کٲم۔ فرموو اللہ تعالیٰ ہن، یِم نماز چھِ قٲیِم کران۔ ومما رزقناهم ينفقون، بیٚیہِ یہِ کینٛژھا مےٚ یِمن رِزق چھُ دیُتمُت، تَمہِ منٛز چھِ خرٕچ کران۔ أولئك هم المؤمنون حقا۔ پٔزۍ پٲٹھۍ چھِ یِمے مومن۔ پٔزۍ پٲٹھۍ چھِ یِمے مومن، یِم اللہ تعالیٰ سُنٛد ذِکر بوزن، دِلن وۄتھکھ تھر تھر، یِم تلاوت بوزن، ایٖمانٕچ لیول گژھِ بُلند، یِم اللہ تعالیٰ ہس پٮ۪ٹھ توکل کران، یِم نماز قٲیِم کران، یِم رۄب سٕنٛدۍ دِتمٕتۍ رِزقہٕ منٛز خرٕچ کران۔ أولئك هم المؤمنون حقا، یِمے چھِ پٔزۍ پٲٹھۍ مومن۔ یِمن خٲطرٕ کیٛاہ؟ زیوِ زبٲنۍ دِلہٕ سۭتۍ عمل کرن والٮ۪ن مومنیٖنن خٲطرٕ کیٛاہ؟ لهم درجات عند ربهم ومغفرة وأجر عظيم۔ یِمن لوٗکن خٲطرٕ چھِ رۄبس نِش درجات، رۄبس نِش مغفرت تہٕ رۄبس نِش بوٚڑ اجر۔ رۄبا، اَسہِ تہِ کر أتھۍ اجرس اُمیدوار، اَسہِ تہِ بناو یِمے حقیٖقی مومن۔ تہٕ یہِ چھُ اکھ تعارُف یُس قرآن چھُ دِوان، أولئك هم المؤمنون حقا۔ بیٛاکھ چھُ سُہ تعارُف کہِ یہِ ایٖمان، یہِ کلمہٕ چھُ زیوِ پٮ۪ٹھ، مگر یہِ چھُنہٕ یوکُن اَژان، یہِ چھُنہٕ سیٖنس کُن اَژان کینٛہہ، یہِ چھُنہٕ دِلس منٛز اَژان کینٛہہ۔ قالت الأعراب آمنا قل لم تؤمنوا ولما يدخل الإيمان في قلوبكم۔ زیوِ ہُنٛد اقرار، لا الہ الا اللہ پرُن، دِلہٕ سۭتۍ انکار یا دِلس منٛز نہٕ جاے دِنۍ، یہِ چھُ دوٚیِم ڈَہہ، یہِ چھُ سُہ درجہٕ یِمن متعلق اللہ تعالیٰ ہن فرموو، إن المنافقين في الدرك الأسفل من النار۔ منافق چھُ آسان سُہ یُس جہنم کِس ژٔکِس منٛز۔ منافق کُس گوٚو؟ منافق چھُ عربی لفظ، یہِ چھُ درٛامُت نفقہٕ منٛز۔ کَمہِ منٛز؟ کَمہِ منٛز؟ نفق۔ بانہال چھِو گٔمٕتۍ بانہال کُن؟ اَتہِ چھےٚ بُتھِ ٹنل یِوان۔ اَتھ ٹنلہِ کیٛاہ چھِ وَنان؟ اَتھ ٹنلہِ چھِ وَنان عربی پٲٹھۍ نفق۔ یِتھَے کٔنۍ چھِ آسان زٔمیٖنَس منٛز لۄکچہِ لۄکچہِ یِم گگر چھِ، اَکہِ جایہِ زٔمیٖنَس منٛز اَژان، مگر بیٚکہِ جایہِ چھِ آسان تِمو تھٲومٕژ ژَلنہٕ جاے۔ یَپٲرۍ ژوٚل، ہۄپٲرۍ درٛاو، ہۄپٲرۍ ژاو، یَپٲرۍ ژوٚل۔ إذا لقوا الذين آمنوا قالوا آمنا وإذا خلوا إلى شياطينهم قالوا إنا معكم۔ مومنن سۭتۍ أسۍ حظ چھِ مومن، کٲفرن سۭتۍ أسۍ حظ چھِ یہِ۔ تیٚلہِ کیٛاہ ٲسِو ہوٚتہِ کران؟ إنما كنا، أسۍ حظ ٲسۍ یِمن سۭتۍ ٹھٹھٕ کران۔ یِم گٔے تِم، یِم ٹنہِ یپٲرۍ چھِ نیران، یپٲرۍ چھِ اَژان، ہُپٲرۍ چھِ نیران، ہُپٲرۍ چھِ اَژان، یپٲرۍ چھِ نیران۔ نفق، اَمی منٛز بنے منافق۔ نفر گوٚو تِم، یِم زیوِ سۭتۍ چھِ رسول صلی اللہ علیہ وسلمس موجود، مسلمان دربارس منٛز چھِ موجود، أسۍ چھِ مسلمان، أسۍ چھِ لا الہ الا اللہ پران، مگر دِلہٕ سۭتۍ چھِنہٕ تصدیق، دِلس منٛز چھُ کفر، دِلس منٛز چھُ انکار۔ مسلمانو، یِمو زیوِ سۭتۍ اقرار کوٚر، مگر دِلن مون نہٕ کِہیٖنۍ، یِم گٔے منافق۔ اور منافقن ہُنٛد انجام چھُ قرآن ونان، إن المنافقين في الدرك الأسفل من النار۔ منافقن ہُنٛد عقائد، منافقن ہُنٛد طرز اور منافقن ہٕنٛدۍ صفات احادیثن منٛز چھِ آمٕتۍ۔ یہِ أزیُک اجلاس چھُ اَسہِ دعوت دِوان کہِ اَسہِ پزِ منافقانہ صفتو منٛز باز یُن، خاص طور یہِ جماعت، یہِ جمعیت اہل حدیث، یہِ گژھِ پرٛٮ۪تھ سٹیجس پٮ۪ٹھ، یہِ گژھِ نفاق نِش پاک آسُن۔ یہِ گوٚژھ نہٕ آسُن یوٗنٹس منٛز گوٚو تہٕ وۄنۍ کتھ، حلقس منٛز اوس اتہِ ووٚنُن بدل، تحصیلس ووت اتہِ وۄنۍ بدل، ضلعس ووت اتہِ وۄنۍ بدل، مرکزس ووت اتہِ وۄنۍ بدل۔ ہُتہِ چھِ ونان اکھ، ییٚتہِ چھِ ونان اکھ، گواہ چھِ گژھان، ہے، ژےٚ ووٚنُتھ یِتھ کٔنۍ، مےٚ بوٗز۔ دوٚپنس، آ، یی اوسُس بہٕ تہِ ونان، یی اوسُس بہٕ تہِ ونان۔ اور کۭتیاہ چھِ یِم لوٗکھ؟ اور یِمن چھُ پننہِ جایہِ دعویٰ، أسۍ چھِ چالاک۔ یہ چالاک نہیں ہے، خدا کی قسم، یہ اپنے آپ کو دھوکہ دے رہے ہیں۔ یِم چھِ پننِس پانس دھوکہ دِوان، جو چاہتے ہیں اپنے چرب زبانیوں کی وجہ سے ہر جگہ ایڈجسٹ ہو جائے۔ اللہ ان کو رسوا کرتا ہے، اللہ ان کو ذلیل کرتا ہے۔ امہِ نفاق نِش یِیِو باز۔ منافقانہ صفات چھِ، ییٚمہِ نِش منع کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ نفاقٕکۍ عقائد، نفاقٕکۍ نظریات، یہِ قرآن چھُ تمہِ نِش رُکاوان، رسول صلی اللہ علیہ وسلم فرمان چھُ رُکاوان۔ اور سٲنۍ جماعت، یہِ گٔژھ آسٕنۍ زیوِ سۭتۍ تہِ أکسٕے قولس پٮ۪ٹھ، یہِ گٔژھ دِلہِ سۭتۍ آسٕنۍ أکسٕے قولس پٮ۪ٹھ۔ أمۍ سُنٛد فعل، أمۍ سُنٛد قول، اتھ منٛز گوٚژھ نہٕ کُنہِ قٕسمُک کانٛہہ ٹکراو آسُن، اتھ منٛز گوٚژھ نہٕ تعارض آسُن۔ قول و فعلس منٛز گٔژھ یکسانیت آسٕنۍ۔ ادٕ چھِ مومن، ادٕ چھِ مومن۔ اگر زیوِ پٮ۪ٹھ چھُ اکھ چیٖز، دِلس منٛز چھُ بیٛاکھ، یہِ گوٚو منافق۔ اگر دِلس منٛز چھُ لا الہ الا اللہ، مگر زیوِ پٮ۪ٹھ چھُس نہٕ، اتھ دِلس منٛز آسنس، امہِ سۭتۍ واتہِ نہٕ کِہیٖنۍ فٲیدٕ۔ یہِ اوس ابو جہلس، ابو جہلس ٲس پوٗرٕ پتہ اللہ تعالیٰ چھُ صحیح، اللہ تعالیٰ چھُ معبودِ برحق۔ ابو جہلس ٲس پوٗرٕ پتہ، ابو لہبس تہِ ٲس پتہ، محمد صلی اللہ علیہ وسلم چھُ پننِس دعوس منٛز پٔزیور، مگر دِلس منٛز أمۍ دعون، قرآنن ووٚن، "وجحدوا بها واستيقنتها أنفسهم"۔ زیوِ سۭتۍ کوٚرُکھ اِنکار، دِلس منٛز چھُکھ یقیٖن، یہِ کیٛاہ سا اللہ چھُ ونان، تہِ چھُ صحیح، یہِ کیٛاہ سا قرآن چھُ ونان، تہِ چھُ صحیح، یہِ کیٛاہ سا محمد صلی اللہ علیہ وسلمُن دعویٰ چھُ، یہِ چھُ صحیح، مگر پنٕنۍ مسٲیِل، یِمن نہٕ دِوان دِل تہٕ دٮ۪ماغُک، دِلُک تہٕ زیوِ ہُنٛد یہِ اقرار تہٕ یہِ تصدیٖق، یہِ چھُنہٕ رلنہٕ دِوان کینٛہہ۔ لہذا مسلمانو، ییٚمۍ زیوِ سۭتۍ اقرار کوٚر نہٕ، دِلن مونُن تہِ ہسا ٹھیٖک، یہِ چھُ کُفرسٕے منٛز روزان، یہِ چھُ کُفرسٕے منٛز روزان۔ رۄب فرمان، "وجحدوا بها واستيقنتها أنفسهم"، چھِ کٲفرن صفت کہِ زیوِ سۭتۍ چھِ اِنکار کران، مگر دِلہٕ سۭتۍ چھِ مانان، یہِ ہسا چھُ صحیح۔ قرآن چھُ ونان، "ولئن سألتهم من خلق السماوات والأرض ليقولن الله"۔ اگر یِمن مکہ کٮ۪ن مُشرِکن پرٛژھنہٕ یِیہِ، رۄب، یہِ کٔمۍ کوٚر آسمان پٲدٕ، یہِ کٔمۍ کوٚر زٔمیٖن پٲدٕ؟ "ليقولن الله"۔ تِم ونن ضروٗر بہ ضروٗر، یہِ ہسا کوٚر اللہ تعالیٰ ہن پٲدٕ۔ مگر تمہِ پتہٕ چھِنہٕ معبوٗدِ برحق مانان، تمہِ پتہٕ چھِنہٕ لا الہ الا اللہ مانان، اتھ چھِنہٕ تصدیٖق کران، زیوِ سۭتۍ چھِنہٕ مانان۔ لہذا مسلمانو، زیوِ سۭتۍ، دِلہٕ سۭتۍ، جسم و جانہٕ سۭتۍ عمل آوُر، یہِ چھُ ایمان۔ صرف زیوِ سۭتۍ، یہِ گوٚو نفاق۔ صرف دِلہٕ سۭتۍ، یہِ گوٚو کُفر۔ اور ہاں، اگر کٲنٛسہِ انسانس دِل آسہِ ونان، زیو تہِ آسہِ کُنہِ سٕے دعوس پٮ۪ٹھ، مگر عملن منٛز آسہِ کوتٲہی، یہِ چھُ مومن، مگر یہِ چھُ ناقص الایمان۔ أمِس چھِ منافق تہِ ونان، أمِس چھِ فاسق تہِ ونان، یہِ چھُ مرتکب کبیرہ، اور یہِ چھُ اللہ سبحانہ و تعالیٰ سٕنٛدِس مشیتس منٛز، "إن شاء عذبه وإن شاء أدخله الجنة"۔ اگر یژھٮ۪س رۄب، أمِس کرِ سُہ عذاب تیٖتِس کالس، ییٖتِس کالس أمِس گۄنہن ہُنٛد سزا أمِس بھُگتاونہٕ یِیہِ۔ اور اگر یژھٮ۪س رب العالمین کرٮ۪س معاف، یا ہیٚکہِ أمِس رۄب سٕنٛز رحمت شامل حال گٔژھِتھ، یا ہیٚکہِ أمِس رسول اللہ صلی اللہ علیہ وسلم شفاعت حٲصِل گٔژھِتھ، یا ہیٚکٮ۪س اولاد یِم حافظ قرآن آسن، حافظ قرآنن ہٕنٛز شفاعت، یا گژھِ قرآنٕچ شفاعت، یا گژھِ صیامٕچ شفاعت۔ تِکیٛازِ فرموو رسول اکرم صلی اللہ علیہ وسلم، "إن القرآن والصيام يأتيان يوم القيامة شفيعا لأصحابه"۔ مےٚ کوٚر ییٚتٮ۪تھ ذِکر، وۄنۍ آے ژور چیٖز، اکھ آو مومن، اکھ آو منافق، اکھ آو کٲفر اور اکھ آو ناقص الایمان فاسق، مرتکب کبیرہ۔ اسہِ کٕمن منٛز پزِ پنُن پان تھاوُن؟ شاباش، ایمانس منٛز۔ یہِ اجتماع چھُ أزیُک اَمی موٗجوٗب۔ یہِ أزیُک پروگرام چھُ اَمی موٗجوٗب۔ جمعیت اہل حدیث شہر و گام، یِم محنت، یِم یوٗنٹ کیٛازِ چھِ یِوان کھڑا کرنہٕ؟ یِم یوٗنٹ چھِنہٕ سیاستہٕ خٲطرٕ، یِم حلقہٕ چھِنہٕ سیاستہٕ خٲطرٕ، یِم تحصیل چھِنہٕ سیاست۔ ہماری جماعت میں سیاست کرنے کی، سیاست لڑنے کی کوئی گنجائش نہیں ہے۔ تَمیُک بہٕ چھُس یہِ وَنان، کٲنٛسہِ دھوکہٕ دِنٕچ، کانٛہہ نیچا دِکھاوُن، کٲنٛسہِ حسب و نسبُک زور، کٲنٛسہِ مال و دولتُک، جاہ و حشمتُک زور نہ۔ ییٚتہِ چھُ "إن أكرمكم عند الله أتقاكم"۔ ییٚتہِ یی زیُٹھ بناونہٕ، "يؤم القوم أقرأهم لكتاب الله"۔ یِمن بُنیادن پٮ۪ٹھ۔ تہٕ بہٕ چھُس گُزٲرِش کران کہِ خۄدا را یتھ جماعتس پٮ۪ٹھ کٔرِو رحم، امیُک نظم بنٲیِو بہتر، امیُک ڈسپلن بنٲیِو قرآنی ڈسپلن، نبوی ڈسپلن، سلف صالح ہٕنٛدِ منہجُک آینہ دار ڈسپلن۔ یِم تِمن سۭتۍ محبت چھِ کران، تِم چھِنہٕ منافقت کران۔ یِم تِمن سۭتۍ چھِنہٕ، تِم چھِنہٕ نفاق کران۔ یِم تِمن سۭتۍ چھِ رلان، تِم چھِنہٕ کفر اختیار کران۔ یِم تِمن سۭتۍ چھِ رلان، تِم چھِنہٕ عملن منٛز کوتاہی کران۔ آز چھِ سپدٲمٕتۍ سٲنۍ ترٛےٚ حفاظ کرام، حافظ۔ ہو گیا؟ ییٚتہِ چھِ یِمو ادارٕ والیو ترٛےٚ حافظ آز تیار کٔرمٕتۍ۔ الحمدللہ، یہِ چھِ واریاہ بٔڑ سعادت۔ یہِ چھِ شُپینَس خٲطرٕ سعادت۔ یہِ چھِ یَتھ بستی أنٛدۍ پٔکۍ اسلام آباد پُلوٲمِس، یِمَن خٲطرٕ سعادت۔ یہِ جماعتُک قدیٖم تریٖن ادارٕ، ییٚمۍ 570 کھۄتہٕ زیادٕ وٕنِس تام حفاظ کرام تیار کٔرۍ۔ اور اَسہِ خٲطرٕ چھُ اَکھ بوٚڑ المیہ کہِ ییٚمہِ ہفتہٕ لوٚگ یَتھ نار تہِ أنٛدرٕ کَنَتھ، ییٚتٮ۪تھ بَچَن دارالقرآن اوس، یِہِنٛدۍ ٹرٛکہٕ دٔدۍ، یِہِنٛدۍ بستر دٔدۍ، یِہِنٛدۍ کٔژ تام کمرٕ گٔے ضایع۔ آز چھِ أسۍ آمٕتۍ یِمن بچن دستوار بندی کرنہِ، یِہٕنٛز عزت افزٲیی کرنہٕ خٲطرٕ۔ مگر یہِ گژھِ تیٚلی، یہِ واتہِ تیٚلی پننِس انجامس، یہِ واتہِ تیٚلی پننہِ کامیٲبی، ییٚلہِ أسۍ یِمن سۭتۍ پننہِ محبتُک اظہار کرو، ییٚلہِ یِمن سۭتۍ پننہِ لولُک اظہار کرو، ییٚلہِ أسۍ ایثار تہٕ قربٲنی ہُنٛد اظہار کرو۔ بہٕ چھُس تِمن اہلِ خارن وٕنکیٚس ندا دِوان، وما تقدموا لأنفسكم من خير تجدوه عند الله۔ وما تقدموا لأنفسكم۔ بچے کتنے ہیں؟ طالب علم کتنے ہیں؟ 45 طالب علم چھِ ییٚتٮ۪تھ پران، یِہُس بنے ترٛےٚ۔ اور امہِ برونٛہہ الحمدللہ ییٚمہِ ادارُک اکھ بچہٕ چھُ وٕنکیٚس مدینہ یونیورسٹی منٛز حافظ کلام اللہ، سُہ چھُ PhD کران۔ کینٛہہ زٕ چھِ PhD کران، اکھ چھُ PhD کران، اکھ چھُ بٔنمٮ۪ن کلاسن۔ اور یِتھے کٔنۍ چھِ الکلیہ سلفیس منٛز کینٛہہ بچہٕ، وٕنکیٚنس گٔے ترٛےٚ، اور آیندہ گژھن بیٚیہِ فارغ۔ یِہنٛدِس اتھ یُس بنے سٲنۍ تہٕ تُہنٛز ذمہٕ دٲری، یہِ گٔے ڈبل۔ اوٚتامَتھ ٲسۍ أسۍ یِمن تعاوُن کران، یِہنٛدِ نان و نفقُک بندوبست کران، یِہنٛدِ کھٮ۪نہٕ چٮ۪نُک، یِہنٛدِ فیٖسُک، یِہنٛدِ تنخواہُک بندوبست ٲسۍ کران۔ مگر آز بڑے اسہِ ذمہٕ دٲری، آز بڑے اسہِ فرض منصبی۔ آز چھِ یِم پانٛژھ کمرٕ تہِ بنٲوِتھ دِنۍ، آز چھِ یِم ٹرک تہِ، یِم بستر تہِ، یِمن خٲطرٕ ارینج کرُن، یِمن خٲطرٕ چھُ کھٮ۪نُک تہٕ چٮ۪نُک تہِ یہِ حظ یہِ ارینج کرُن۔ اور تۄہہِ چھو پتہ، أکِس بچس پٮ۪ٹھ چھُ رٮ۪تس اسہِ سرینگرس منٛز 3500، 3500، 3500 رۄپیہِ خرٕچ۔ مےٚ چھُ باسان، اگرے ییٚتہِ تہِ آسہِ، ییٚتہِ آسن 3000، ییٚتہِ آسن 3000۔ 45 بچہِ چھِ ییٚتہِ پران زیر تعلیٖم۔ آز چھِ اسہِ یِنہٕ وٲلِس أکِس ؤرِیَس خٲطرٕ 45 بچن خٲطرٕ گۄڈٕ کھٮ۪ن چٮ۪نُک، روزنُک، یِہنٛدِ تعلیٖم و تربیت تہٕ یِہنٛدِ فیٖسُک بندوبست کرُن۔ تہٕ مےٚ چھِ تِم خۄش نصیٖب ضروٗرت، یِم وۄتھن، یِم دپن، بہٕ حظ چھُس أکِس بچہٕ سٕنٛز ذمہٕ دٲری رٹان، یِم دۄن بچن ہٕنٛز، أڑۍ ونن یِم ژورن بچن ہٕنٛز۔ اسہِ گژھِ 45 بچن ہٕنٛز ییٚتٮ۪تھ کفالت میلٕنۍ۔ ییٚتہِ گژھِ اسہِ سُہ خۄش نصیٖب وۄتھُن، یُس دپہِ، نہ حظ، بہٕ حظ دِمہٕ پلاے وُڈ کمرن شیرنہٕ خٲطرٕ، بہٕ حظ دِمہٕ شستٕر۔ الحمدللہ، آغاز گوٚو یوٗنٹ خٲرپورہ طرفہٕ 4000 رۄپیہِ، 4000 رۄپیہِ۔ اللہ تعالیٰ ہس منٛگو، رب العالمین کٔرِن یِہُنٛد اقبال بُلند۔ اللہ تعالیٰ کٔرِن یِمن کامیٲبی تہٕ کامرٲنی عطا۔ رب کٔرِنو تۄہہِ خٲطرٕ زیادٕ کھۄتہٕ زیادٕ مالس تہِ برکت۔ اور یاد تھٲیِو، ییٚلہِ أسۍ یِمن ادارن مدد چھِ کران، تیٚلہِ چھُ سون کاروبار چلان، تیٚلہِ چھِ سٲنۍ بچہِ سلامتی سۭتۍ پنٕنۍ تعلیٖم جٲری تھٲوِتھ، پنُن کاروبار جٲری تھٲوِتھ، پنُن زراعت جٲری تھٲوِتھ۔ توے چھِ أسۍ آسمٲنی آفتو تہٕ زٔمیٖنی آفتو سۭتۍ بٔچِتھ۔ ییٚلہِ أسۍ یِتھٮ۪ن ادارن، یِتھٮ۪ن درسگاہن کفالت چھِ کران، سرپرستی چھِ کران، تہٕ لہذا یِیِو، أسۍ پکو، أسۍ وۄتھو، أکسٕے بچس، دۄن بچن، ژورن بچن ہٕنٛز کرو کفالت۔ تحصیل چتراگام شُپین پٮ۪ٹھ 10,000 رۄپیہِ۔ اللہ تعالیٰ کٔرِن اتھ تحصیلس مالا مال پننیو غٲبی خزانو سۭتۍ۔ اتہِ کٮ۪ن باشندن، اتہِ کِس صدرس، اتہِ کِس انتظامیہس، اتہِ کٮ۪ن ذمہٕ دارن، تِمن کٔرِن اللہ تعالیٰ پننہِ فضلہٕ سۭتۍ مالا مال۔ یِمو کٔر سبقت 10,000 ہُنٛد عطیہ دیُت۔ بہرحال، یِم گٔے ڈاے طالب علم، یِم گٔے ڈاے طالب علمن ہٕنٛز کفالت۔ 4000 گٔے أکِس طالب علم سٕنٛز کفالت۔ وٕنہِ چھِ اَسہِ واریاہ طالب علم، وٕنہِ چھِ اَسہِ ترُن۔ اکھ بچی چھِ بٮ۪مار، تِمن چھِ دعایہِ شفا خٲطرٕ 5000 رۄپیہِ۔ اگر ییٚمۍ سُنٛد 1000، یِم 5000 تہٕ ہُہ 1000، 4000 رلاوو، یِم بنے بیٚیہِ زٕ بچہِ، یِم بنے بیٚیہِ زٕ بچہِ۔ یِہنٛزِ کفالتُک انتظام گوٚو۔ اللہ تعالیٰ ہس منٛگو، رب العالمین کٔرِن ییٚمِس بچی شفاء کامل عطا، ییٚمِس بچی کٔرِن شفاء کامل عطا، أمۍ سُنٛد یہِ صدقہٕ کٔرِن قبوٗل۔ اَسہِ چھِ تِم خۄش نصیٖب ضوٚرَتھ، یِم دَپَن 10,000 حظ چھِ یِمَن کمرَن ہٕنٛز تعمیٖرِ، بہٕ حظ کَرٕ اَکھ کمرٕ، بہٕ حظ کَرٕ زٕ کمرٕ، بہٕ حظ دِمہٕ پلاے وُڈ اَکھ درجن، بہٕ حظ دِمہٕ زٕ درجن پلاے وُڈ، بہٕ حظ دِمہٕ ترٛےٚ درجن۔ الحمدللہ، کینٛژھو افرادو چھِ پنٕنۍ عطیات ییٚتٮ۪تھ پیش کٔرمٕتۍ۔ اللہ تعالیٰ کٔرِن یِہِنٛدۍ عطیات قبوٗل۔ مگر بہٕ چھُس یژھان، ییٚمہِ مجلس منٛز گٔژھۍ کینٛہہ لُکھ وۄتھٕنۍ، یِم الحمدللہ یِم تہِ آسن ییٚتھی حٲضِر۔ یِمو چھِ ییٚتہِ واریاہو پنٕنۍ عطیات لیکھنٲوِتھ، مگر بہٕ کرٕ بیٚیہِ تہِ گُزٲرِش۔ اور ییٚتہِ پزِ نہٕ تٔمِس انسانس پتھ روزُن، ییٚمِس 500 دِنٕچ طاقت چھِ، ییٚمِس 100 دِنٕچ طاقت چھِ، ییٚمِس 1000 دِنٕچ طاقت چھِ، ییٚمِس 2000 دِنٕچ طاقت چھِ، تِم تہِ گژھن یتھ ادارس خٲطرٕ بھرپوٗر مٲلی معاونت کرٕنۍ۔ الحمدللہ، یتھ چوٗنٛکہِ مدرسس، یتھ مسجد تہِ چھِ حظ یہِ دوٚیِم پور کھالُن۔ أکۍ صاحبن، یہِ چھا ضروٗرت؟ 10 گاڑِ چھِ یتھ سیٖمنٹ ضروٗرت۔ اینٹ سیرِ چھِ 10 گاڑِ ضروٗرت۔ شِستٕر چھِ 50 کوینٹل ضروٗرت۔ سیٖمنٹ چھِ زٕ گاڑِ ضروٗرت۔ اور یِتھے کٔنۍ چھِ ترٛےٚ گاڑِ سیٖمنٹ چھِ وٕنِس تام آمژٕ، وۄنۍ چھِ ستھ گاڑِ پرٕ۔ یِتھے کٔنۍ چھُ شِستٕر تہِ آمُت کینٛہہ، تہٕ وٕنہِ چھِ مزیٖد امہِ شِستٕرٕچ تہِ ضروٗرت۔ جمعیت اہل حدیث جموں کشمیرٕکۍ ناظم تعمیرات 25,000 رۄپین ہُنٛد چھُ یِمو اعلان کوٚرمُت۔ اللہ تعالیٰ کٔرِنکھ یہِ عطیہِ قبوٗل۔ اللہ تعالیٰ کٔرِنکھ، أمۍ کٔرۍ یِم پیش 25,000۔ اللہ تعالیٰ کٔرِنَس یہِ عطیہِ قبوٗل۔ اللہ تعالیٰ کٔرِنۍ یِہنٛدِس حلقس تہِ مالا مال۔ تِم چھِ واریاہ خرٕچ کرن وٲلۍ۔ ماسٹر محمد یوسف صٲبن، تٔمۍ کوٗتاہ سوٗز؟ 50,000 سوٗزۍ ماسٹر یوسف صٲبن۔ اللہ تعالیٰ کٔرِنۍ تسُنٛد عطیہِ تہِ قبوٗل۔ حلقے لال بازر، یُس سون رول ماڈل حلقہٕ چھُ، مرکزی پروگرامن منٛز ہمیشہِ سبقت کران، وٕنکیٚنس صدر حلقہ پنٕنۍ ٹیٖم ہٮ۪تھ ییٚتٮ۪تھ موجوٗد۔ اللہ تعالیٰ کٔرِنکھ سارنٕے مالا مال۔ اللہ تعالیٰ کٔرِنَس دُنیا تہِ آباد، کٔرِنکھ اللہ تعالیٰ عقبہ تہِ آباد۔ حلقے لال بازر، یِمو تہِ چھِ 50,000 رۄپیہِ، 50,000 رۄپیہِ چھِ یِمو پیش کٔرمٕتۍ۔ یہِ پرِ عبدالجبار ملک صٲب 1,000 رۄپیہِ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ یِتھ کٔنۍ 50,000 وول چھِ قۭمتی، تِتھَے کٔنۍ چھُ اَسہِ نِش یہِ 1,000 وول تہِ اہمیت تھاوان، 5,000 وول تہِ اہمیت تھاوان، 100 رۄپیہِ وول تہِ چھُ اہمیت تھاوان۔ سارنٕے خٲطرٕ کرو أسۍ رب ذوالجلال والاکرامس دعا۔ شُپین کہِ طرفہٕ چھِ 50، یہِ چھا ضلعہٕ؟ ضلعہٕ۔ شُپین ضلعہٕ کہِ طرفہٕ اکھ قٕسط آمُت تعمیٖری عمل خدماتن منٛز مددٕ خٲطرٕ 55,000 رۄپیہِ۔ اللہ تعالیٰ کٔرِنکھ مالا مال، باغن کٔرِنکھ برکت، کاروبارس کٔرِنکھ برکت، ایمان کٔرِنکھ مضبوٗط۔ واریاہو افرادو چھُ بیٚیہِ تہِ یہِ حظ وعدٕ کوٚرمُت، اللہ تعالیٰ کَرِ تِمن تہِ مالا مال۔ ییٚتہِ چھِ أکۍ صاحبن دعایہِ شفا خٲطرٕ یہِ پنُن عطیہِ پیش کوٚرمُت، والدہ محترمہ بٮ۪مار، اللہ تعالیٰ چھِ منٛگان أمِس وٲلدس کٔرِنۍ اللہ تعالیٰ شفایہِ کامل عطا، رب کٔرِنس شفایہِ کامل عطا۔ أکۍ صاحبن 500 رۄپیہِ، أمۍ سُنٛد عطیہِ تہِ کٔرِنۍ قبوٗل۔ ییٚمۍ بچن أنۍ 500 رۄپیہِ، اللہ تعالیٰ کٔرِنس یہِ عطیہِ قبوٗل۔ أمۍ سٕنٛز زندگی تہِ کٔرِنۍ اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی سۭتۍ مالا مال۔ أکۍ صاحبن 1,000 رۄپیہِ دیُتمُت، اللہ تعالیٰ کٔرِنس یہِ 1,000 رۄپیہِ تہِ پننِس بارگاہس اندر یہِ حظ یہِ قبوٗل۔ یِمو 3,000 سیرِ گاڑِ پیش کَرِمَژ، اللہ تعالیٰ کٔرِنۍ تِہنٛدِس کاروبارس برکت، تِہنٛدِس ایٖمانس تہِ برکت، آل اولادس برکت، نقد دِنہٕ وٲلۍ۔ أکۍ صاحبن چھُ بیٚیہِ تہِ وعدٕ کوٚرمُت۔ اوٗڑی پٮ۪ٹھ اکھ شخص، سُہ چھُ وعدٕ کران، بہٕ تہِ حظ کرٕ یتھ ادارس سۭتۍ پنٕنۍ معاونت۔ اللہ تعالیٰ کٔرِنۍ تٔمِس تہِ پننیو غٲبی خزانو سۭتۍ مالا مال۔ رب العالمین کٔرنیو تۄہہِ تہِ پننِس یہِ حظ یہِ پننیو خزانو سۭتۍ مالا مال۔ ییٚتٮ۪تھ ییٚتہِ رضاکار صفن منٛز، رضاکار نیرن صفن منٛز، أسۍ کرو گُزٲرِش، وما تقدموا، کتہِ حظ چھِ رضاکار؟ رضاکار کہاں ہے؟ اٹھو نا رضاکار۔ ؤتھِو، انشاءاللہ ییٚمِس اللہ تعالیٰ یہِ توفیٖق دی، یُس ییٚتیُک مال چھُ سُہ روزِ ییٚتی، یُس اولادس پٮ۪ٹھ کوٚر خرٕچ سُہ تہِ ییٚتی، یُس جسمس لوگ سُہ تہِ ییٚتی، یُس مکانس لوگ سُہ تہِ ییٚتی، یُس خاندرس خرٕچ آو کرنہٕ سُہ تہِ ییٚتی۔ یہِ کینٛژھا رب سٕنٛز وتہِ منٛز یی کرنہٕ خرٕچ۔ اللہ تعالیٰ ہن ووٚن قرآنس منٛز، وما تقدموا لانفسکم۔ یہِ کینٛژھا تُہۍ پیش کٔرِو رب سٕنٛزِ وتہِ منٛز، تی آسِوٕ پانس خٲطرٕ، سُے لگِوٕ تتہِ بکار۔ رسول اللہ صلی اللہ علیہ وسلم پرُژھ صحابن، تۄہہِ منٛز کٔمِس پننِس وٲرثہٕ سُنٛد مال پننہِ مالہٕ کھۄتہٕ زیادٕ ٹوٹھ؟ کوٚرُکھ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، پننُے مال حض چھُ وٲرثن ہٕنٛدِ مالہٕ کھۄتہٕ زیادٕ ٹوٹھ۔ فرمووُس، پنُن مال گوٚو سُہ یُس اللہ تعالیٰ سٕنٛزِ وتہِ منٛز پیش کٔرِو۔ وٲرثن ہُنٛد چھُ سُہ مال یُس تۄہہِ چندسٕے منٛز تھٲیِو، سُہ کتہِ چھُ روزان تُہُنٛد؟ تۄہہِ چھُو قبرِ منٛز تتھ صرف جوابٕے یوت دیُتمُت دیُن، یہِ کتہِ اوٚنوٕ؟ وٲرِث چھِ تتھ بنان۔ اکھ بچہِ ییٚمِس نہٕ کتھ کرنٕچ صلاحیت، زِبٲنۍ منٛز لوٚکنتھ، سختی چھس یِوان کلام کرنس۔ ربا، ژٕ بولناوُن یہِ۔ ربا، یِتھ کٔنۍ ژےٚ جانور بولنٲوِتھ، یِتھ کٔنۍ ژےٚ حضرت عیسیٰ بچپنس منٛز بولنووُتھ، ربا، یہِ بچہِ تہِ بولناوُن۔ 500 رۄپیہِ أتی سوٗزمٕتۍ یِہنٛدیو وٲرثو۔ اللہ تعالیٰ کٔرِنکھ یہِ أتی قبوٗل اور أمِس بچہِ سُنٛد یہِ تکلیٖف کٔرِنۍ دوٗر۔ أسۍ کرو اللہ تعالیٰ ہس دعا، عرشہِ والہِ سانٮ۪ن أتھی دہن گانن، یِہُنٛد دُنیا تہِ کٔرۍ زِ آباد، یِہُنٛد عقبہ تہِ کٔرۍ زِ آباد۔ سانٮ۪ن اسلافن، یِمن یتھ ادارس سۭتۍ محبت اوس، یِمو یتھ سنگِ بُنیاد ترٛوو، مگر قبرن منٛز ڈاپھ ترٛٲوِکھ، اللہ تعالیٰ تِم والُکھ کروٹ کروٹ جنت کرن نصیب۔ اسحاق صٲبس کر کروٹ کروٹ جنت نصیب۔ اسحاق صٲبنِس مےٚ چھُ وٲلدس حظ 3 رٮ۪تھ گٔے تٔمِس آکسیجن مِشیٖن لٲگِتھ تٔمِس خٲطرٕ۔ اللہ تعالیٰ کٔرِس والد صٲبس شفاء کامل، 3 رٮ۪تو پٮ۪ٹھ آکسیجنس پٮ۪ٹھ، أمۍ سُنٛد عطیہ کٔرِن اللہ تعالیٰ قبوٗل۔ والد صٲبس کٔرِس اللہ تعالیٰ شفاء کامل عطا۔ اسحاق صٲبس کٔرِن اللہ تعالیٰ کروٹ کروٹ جنت نصیب۔ ییٚمۍ ییٚمہِ مدرسٕچ ابتدا کٔر، تٔمۍ سٕنٛدِ باب صٲبس کٔرِن مغفرت۔ سٲنۍ مرکزی ناظمِ تعمیرات شکیل صٲبن واریاہ معاونت کٔرمٕژ، مفتی صٲبن، محترم شکیل احمد ضروٗر صٲبن، محترم رمضان بزلوی صٲبن، ماسٹر محمد یوسف صٲبن، پروفیسر محمد رمضان صٲبن، شوکت احمد شاہ صٲبن، غلام محمد بٹ المدری صٲبن یا باقیو سانیو جماعت کیو سرخیلو پننہِ پننہِ حسابہٕ ساروٕے مدد کوٚرمُت۔ مگر آز چھِ أڑۍ یِمو منٛز موجود، آز چھِ قبرن منٛز ڈاپھ ترٲوِتھ، یِم قبرن منٛز ڈاپھ ترٲوِتھ، اللہ تعالیٰ کٔرِن تِمن مغفور و مرحوم۔ یِم زِندٕ چھِ، تِمن کٔرِن اللہ تعالیٰ استقامت عطا۔ عرشہِ والہِ آگہٕ منگان چھِ، سانٮ۪ن والدینن کر مغفرت، سانٮ۪ن امواتن کر مغفرت۔ رۄبا، یِم سٲنۍ آل اولاد یتھ دُنیاہس منٛز چھِ، تِمن کر کامیٲبی تہٕ کامرٲنی عطا۔ یِم رۄخصت سپٕدمٕتۍ، تِمن کر تہٕ مغفرت۔ یِم سٲنۍ اموات قبرن منٛز ڈاپھ ترٲوِتھ، تِمن کر مغفرت۔ یِم زِندٕ چھِ، تِمن کر استقامت عطا۔ عرشہِ والہِ آگہٕ پننیو غٲبی خزانو سۭتۍ کرُکھ سٲنۍ جوان مالا مال۔ کۭتیاہ جوان یِم بے روزگار، ٹینشن، قلق، ڈپریشن، عرشہِ والہِ آگہٕ پننیو خزانو سۭتۍ کرُکھ مالا مال۔ نوجوان کرُکھ مالا مال۔ عرشہِ والہِ آگہٕ تِمن سوز رزقِ حلال۔ رۄبا سوزُکھ روزگار، رۄبا کرُکھ باعزت روزگار عطا۔ سانٮ۪ن بُزرگن ہٕنٛز سرپرستی پوشناو، تِمن کر استقامت عطا۔ رۄبا، یِم جوان، یِم مستورات، یِم خواتین، یِم ہمشیرٕ، یِم ماجہِ، یِم بچیہِ، یِم بیٚنہِ وٕنہِ تہِ دیٖن نِش دوٗر، رۄبا، تِمن دیٖنس تصدیٖق۔ رۄبا، یِم دیٖنس پٮ۪ٹھ پکان، تِمن کر استقامت عطا۔ رۄبا، سانٮ۪ن بچین کر کامیٲبی عطا۔ رۄبا، تِمن کر شرم و حیا عطا۔ رۄبا، تِمن کر حیاہُک زیور عطا۔ رۄبا، تِمن کر اخلاق عطا، تِمن کر رُت کردار عطا۔ رۄبا، تِمن بچین، یِم بچہِ نِکہٕ چھِ ایجہِ واژمٕژ، رۄبا، تِمن سوز رُت خریدار۔ رۄبا، تِمن سوز رُت شریٖکِ حیات، تقویٰ وول، با ایمان شریٖکِ حیات سوزُکھ۔ رۄبا، یِمن نکاح مگر اولاد نِش محروم، تِمن کر اولادِ صالح عطا۔ رۄبا، ملہورٕچ یہِ بستی، رۄبا، زنگٲرٕچ یہِ بستی، شُپینٕچ یہِ بستی، کشمیٖرٕچ یہِ بستی، رۄبا، یہِ کرُن پننہِ فضلہٕ سۭتۍ مالا مال۔ رۄبا، یہِ کرُن پننہِ فضلہٕ سۭتۍ مالا مال۔ یتھ بستی کر ہدایت، یتھ علاقس کر ہدایت، ییٚمہِ کٮ۪ن بچن کر ہدایت، یِم حافظ کلام اللہ بنے۔ رۄبا، یِم بناوُکھ مدبرِ قرآن، یِم بناوُکھ مفسرِ قرآن، یِم بناوُکھ عالمِ قرآن، یِم بناوُکھ عاملِ قرآن۔ یِمن کرو أسۍ وصیت کہِ قرآن کوٚروٕ تۄہہِ پننٮ۪ن سیٖنن منٛز محفوٗظ، مگر یُتُے یوت چھُنہٕ کینٛہہ۔ وۄنۍ چھِ امہِ قرآنٕکۍ اسرار، رسوم، رموز، امیُک معلوٗمات، امیُک علم ہیٚچھُن، تتھ پٮ۪ٹھ چھُ عمل کرُن اور امہِ پتہٕ چھُ امہِ خٲطرٕ وفادار بنُن۔ یہِ قرآنی علم چھُ اقوام عالمن تام واتناوُن۔ اور یِمن بچن تہِ چھِ أسۍ نصیحت کران، یِمن اُستادن تہِ چھِ أسۍ گُزٲرِش کران، بچن کٔرِو رٕژ تربیت، تُہنٛز رٕژ تربیت، امیُک نموٗنہٕ چھُ پتہٕ گراؤنڈس منٛز میلان۔ اللہ تعالیٰ کٔرِو، اے اُستاذو، تۄہہِ پنٕنۍ حفاظت۔ اے مہتمم صٲب عبدالعزیز، راتھ دۄہ دِژٕتھ قربٲنی، اللہ تعالیٰ کٔرِنَے یہِ قربٲنی قبوٗل۔ چانہِ شریٖکِ حیاتس کٔرِن اللہ تعالیٰ کروٹ کروٹ جنت نصیٖب۔ یۄس عطا کٔرِنَے، تٔمِس کٔرِنَے کامیٲبی تہٕ کامرٲنی عطا۔ آل اولاد کٔرِنَے کامیاب تہٕ کامران۔ کوکا صٲبٕنۍ، محمد اسحاق کوکا صٲبٕنۍ برادران، تٔمۍ سٕنٛدۍ رشتہٕ دار، اعزا اقارب، ییٚمہِ بستی ہٕنٛدۍ حلقہٕ وٲلۍ، یوٗنٹہٕ وٲلۍ، رب العالمین کٔرِن یِمن تہِ پننہِ فضلہٕ سۭتۍ مالا مال۔ جمعیت اہل حدیث شُپینس کٔرِن اللہ تعالیٰ استحکام عطا، قوت عطا، مضبوٗطی عطا، نفاق نِش بچٲونکھ، شقاق نِش بچٲونکھ، حسد نِش بچٲونکھ، غیبت چُغل خوری نِش بچٲونکھ رب کائنات۔ پنُن ضلعہٕ، پنُن مرکز دِیِنکھ اللہ تعالیٰ زیادٕ کھۄتہٕ زیادٕ مضبوٗط کرنُک توفیٖق۔ بہٕ کرٕ گُزٲرِش، مرکزی جمعیتٕکۍ پروگرام، تِمن پٮ۪ٹھ ٲسِو لبیک کران، تِم ٲسِو پھٲلاوان۔ اور وقتاً فوقتاً چھِ مرکزی جماعت، امہِ کٮ۪ن علماہن، امہِ کٮ۪ن قائدینن خلاف بدگُمٲنی یِوان پھٲلاونہٕ، اَپزِ خبرٕ یِوان پھٲلاونہٕ، یوٗنٹن متعلق، حلقن متعلق، تحصیلن متعلق، خطیبن متعلق، واعظینن متعلق۔ تِمن پٮ۪ٹھ چھِ قرآنی حُکمس پٮ۪ٹھ عمل کرُن۔ یا ایھا الذین آمنوا ان جاءکم فاسق بنبأ فتبینوا ان تصیبوا قوما بجہالۃ فتصبحوا علی ما فعلتم نادمین۔ اور اَسہِ چھُ سلف صالحینو حُکم دیُتمُت، پننِس بٲیِس خٲطرٕ ٲسِو 70، یِتھ کٔنۍ گژھِ نہٕ ڈِسٹرب کرُن، یِتھ کٔنۍ گژھِ نہٕ ڈِسٹرب کرُن۔ اللہ تعالیٰ دیٖنو پنٕنۍ یِم تنظیٖمی استحکام کٔرِو عطا۔ شعبۂ تبلیغ دیٖنو مضبوٗط کرُن، شعبۂ تنظیٖم دیٖنو مضبوٗط کرُن، شعبۂ تبلیغ، تعلیٖم دیٖنو اللہ تعالیٰ مضبوٗط کرُن توفیٖق۔ نظامت علیہ دیٖنو رب العالمین مضبوٗط کرُن توفیٖق۔ مرکزی قیادتس، ضلعی قیادتن، تحصیل چٮ۪ن قیادتن، حلقہٕ چٮ۪ن قیادتن، یوٗنٹ چٮ۪ن قیادتن، مسجد انتظامیہن دیٖنو اللہ تعالیٰ استحکام، یتھ بستی کٔرِن استحکام، یتھ علاقس کٔرِن استحکام، أنٛدۍ پٔکۍ علاقن کٔرِن استحکام۔ الحمدللہ، بیٛاکھ بشارت، حلقے لال بازار، یِمو گۄڈٕنیتھٕے یتھ ادارس واریاہ معاونت کٔرمٕژ اور اوٚتامتھ اوس صدرِ حلقن 50,000 ہُنٛد اعلان کوٚرمُت، وۄنۍ کوٚر تِمو بیٚیہِ 40,000 ہُنٛد اعلان۔ رب العالمین کٔرِنکھ دُنیا تہِ آباد، رب العالمین کٔرِنکھ عقبیٰ تہِ آباد، رب العالمین کٔرِنکھ کامیٲبی تہٕ کامرٲنی عطا۔ اور بہٕ چھُس تِمن لوٗکن گُزٲرِش کران، یِم سوشل میڈیاہس پٮ۪ٹھ چھِ ایکٹِو، خدارا اللہ تعالیٰ ہس کھوٗژِو اور تِم کلام کٔرِو، ییٚمہِ کلام سۭتۍ اُمتٕچ یکجہتی، اُمتٕچ وحدت قٲیِم گژھِ۔ تُہۍ مہٕ ترٛٲیِو شقاق، تُہۍ مہٕ ترٛٲیِو نفاق، تُہۍ مہٕ کٔرِو بدگویی، تُہۍ مہٕ کٔرِو غیبت چُغل خوری، اور تُہۍ مہٕ ترٛٲیِو اُمتس منٛز انتشار، تُہۍ مہٕ ترٛٲیِو جمٲژن منٛز انتشار، تُہۍ مہٕ ترٛٲیِو ذمہٕ دارن تہٕ یوٗنٹن، حلقن تہٕ تحصیلن منٛز پانہٕ وٲرۍ پننیو حرکتو سۭتۍ۔ حضرت ابن عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس قولس پٮ۪ٹھ کٔرِو عمل، ثم خشيت أن أقول كلمة تفرق الجمع ويسفك فيها الدم وأحمل فيها على غير رأي فكان ما وعد الله لي في الجنان أحب إلي من ذلك كله۔ یوٗنٹس منٛز چھُ کانٛہہ، ربس کھوژ، تحصیلس منٛز چھُ کانٛہہ، ربس کھوژ، حلقس منٛز چھُ کانٛہہ، ربس کھوژ، تحصیلس منٛز چھُ کانٛہہ، اللہ تعالیٰ ہس کھوژ، ضلعس منٛز چھُ کانٛہہ، اللہ تعالیٰ ہس کھوژ، مرکزس منٛز چھُ کانٛہہ، اللہ تعالیٰ ہس منٛز کھوژ، اور اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کر عمل، لُکن ہاونہٕ خٲطرٕ مہ کر عمل، پننٮ۪ن عملن منٛز ژھانٛڈ اخلاص اور عمل کر جماعت کی وحدت خٲطرٕ، قوم و ملت کی وحدت خٲطرٕ۔ نفاق شقاق نِش یہِ قوم یۄس گۄڈٕنیتھٕے واریاہ ستمن منٛز مبتلا، واریاہن کمزورین منٛز مبتلا، یہِ کرُن تِمن نِش بچاونٕچ کوٗشِش۔ صاحبِ ثروتن چھُس بہٕ گُزٲرِش کران کہِ یِم کمزور طبقات چھِ، تِمن کرن دِلجویی، تِمن کرن کاروبارس منٛز شریٖک، تِمن خٲطرٕ کھولن تجارتی یوٗنٹس، تاکہِ تِم کرن رزقِ حلال عطا اور نوجوان بچن چرسہٕ نِش، منشیاتو نِش، ڈرگس نِش، غلط کاروبار نِش۔ اللہ تعالیٰ کٔرِن سٲنِس سماجس اصلاح، سٲنِس معاشرس اصلاح۔ رب بچٲیِن سانٮ۪ن ادارن، رب بچٲیِن سانٮ۪ن درسگاہن، رب بچٲیِن سانٮ۪ن مسجدن، رب بچٲیِن سانٮ۪ن علماہن، سانٮ۪ن خطیبن، سانٮ۪ن مقتدین۔ الہ العالمین، یِمن کر سارنٕے پنٕنۍ حفاظت۔ بہٕ چھُس اکہِ طرفہٕ بیٚیہِ تۄہہِ سارنٕے ہُنٛد شُکر گُزار، مرکزی ذمہٕ دار آسنہٕ کہِ حیثیت سۭتۍ، ضلعہٕ ذمہٕ دارن، تحصیل کٮ۪ن ذمہٕ دارن، حلقہٕ کٮ۪ن تہٕ یوٗنٹہٕ کٮ۪ن ذمہٕ دارن، مدرسہٕ کٮ۪ن ذمہٕ دارن اور ییٚتہِ کٮ۪ن رضاکارن، یِمو پنٕنۍ رضاکارانہ خدمات انجام دِتۍ، پننٮ۪ن مرکزی تہٕ ضلعی تہٕ مقٲمی علماء کرامن ہُنٛد شُکر گُزار، یِمو پنُن دۄہ وقف کوٚر اور مخلصانہ کوٗشش کٔرِتھ یہِ اجلاس کوٚرُکھ کامیاب۔ اللہ تعالیٰ کٔرِنکھ پننِس بارگاہس منٛز یہِ قبوٗل اور تتہِ کٔرِنکھ نعم البدل عطا۔ أسۍ ہٮ۪کو نہٕ یِمن نعم البدل دِتھ، مگر یِمن سۭتۍ ہٮ۪کو محبت کٔرِتھ، یِمن خٲطرٕ ہٮ۪کو دعا کٔرِتھ۔ رب العالمین کٔرِنۍ یِہنٛزن عمرن برکت، یِہنٛدِس علمس برکت۔ رب کائنات دِیِنکھ زیادٕ کھۄتہٕ زیادٕ دیٖنٕچ خدمت کرنُک توفیق۔ رب کٔرِنکھ پننہِ دیٖنہٕ خٲطرٕ قبوٗل۔ رب کٔرِنکھ قدمن برکت۔ رب کٔرِنکھ صحتس برکت۔ رب کٔرِنکھ علمس برکت۔ رب کٔرِنکھ آل اولادس برکت۔ اور امہِ پتہٕ چھُس بہٕ تۄہہِ خٲطرٕ تہِ رب کائناتس دعا منٛگان، الہ العالمین کٔرِنۍ تُہُنٛد یہِ ییٚتٮ۪تھ بِہُن، تُہُنٛد یہِ ایثار انفاقُک مظاہرٕ کرُن، تُہُنٛد نظم و ضبط ڈسپلن سۭتۍ صُبحٲے پٮ۪ٹھ وٕنِس تام اجتماع گاہٕچ کاروٲیی بوزٕنۍ، یہِ کٔرِنۍ اللہ تعالیٰ پننہِ بارگاہہِ اندر قبوٗل اور تۄہہِ کٔرِنۍ رُت جزا عطا، تۄہہِ کٔرِنۍ رُت بدلہٕ عطا۔ اللہ تعالیٰ کٔرِنۍ دُنیا تہِ، اللہ تعالیٰ کٔرِنۍ دُنیا تہِ آباد، رب العالمین کٔرِنۍ عقبہ تہِ آباد۔ ییٚتہِ چھِ مستوراتن ہٕنٛز تہِ الحمدللہ بٔڑ ٹیٖم۔ بہٕ کرٕ گُزٲرِش، یِم بچہِ اتٮ۪تھ رضاکار بچی چھےٚ، تِم تہِ کرن تِمن یتھ کارِ خیرس منٛز شریٖک، یِم تہِ کرن یِمن تقاضہٕ کہِ یتھ ادارس خٲطرٕ گژھِ انفاق فی سبیل اللہ کرُن۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر خواتیٖنن نصیحت، یا معشر النساء تصدقن واکثرن الاستغفار فانی اریتکن اکثر اہل النار۔ اے مستوراتو، زیادٕ کھۄتہٕ زیادٕ کٔرِو صدقہٕ، بیٚیہِ زیادٕ کھۄتہٕ زیادٕ کٔرِو توبہٕ استغفار، تِکیازِ مےٚ وٕچھ جہنمس منٛز تُہی زیادٕ۔ تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، خواتیٖن کیازِ حض گژھن زیادٕ جہنمس؟ فرمووُکھ، تِکیازِ اکھ چھِو تُہۍ پننٮ۪ن خاندارن ناشُکری کران، بیٚیہِ چھِ تۄہہِ زیوِ پٮ۪ٹھ لعن طعن آسان۔ لعن طعن کثرت سۭتۍ اکھ أکِس لعنت کران، گالی گلوچ کران، دُشنام تریزی کران، چُغل خوری کران۔ دوٚیِم کتھ، تُہۍ چھِو پننٮ۪ن خاندارن ہٕنٛز یہِ حض یہِ ناشُکر گُزار آسان۔ اگرے احادیثن منٛز آو، اگر اکھ خاندار وُمرِ خاندارنہِ سۭتۍ رُت سلوک چھُ کران، مگر اکہِ دۄہن چھس گژھان کانٛہہ گفٹ اننس منٛز کوتٲہی، رُت لباس اننس منٛز کوتٲہی، یا کانٛہہ کمی چھس روزان، یہِ خاندارِنۍ چھِ اکہِ لفظہٕ سۭتۍ وُمرِ ہٕنٛز نیکی چھلان۔ دپان چھس، ینہٕ پٮ۪ٹھ یتھ گرس باگٕنۍ آیس، مےٚ وٲتۍ یِمے وٲرۍدات، مےٚ وٲتۍ یِمے غم، مےٚ وٲتۍ یِمے پریشانہِ برداشت کرنہِ۔ امہِ اکہِ کتھِ سۭتۍ چھُ سُہ سورُے چھلان، سورُے نیکی کران، یہِ ہسا ضایع۔ اور یہِ چھُ گۄناہ چھُ أمۍ سُنٛد أمِس جہنمس واتناوان۔ اگر امہِ نِش چھُ بچُن، تیٚلہِ چھُ اللہ تعالیٰ ہس وتہِ منٛز زیادٕ کھۄتہٕ زیادٕ صدقات کرٕنۍ، زیادٕ کھۄتہٕ زیادٕ خٲرات کرُن، رۄبس چھُ پننٮ۪ن گۄنہن مغفرت منٛگُن۔ اکھ صاحب چھُ بیٚیہِ، یہِ گوٚو، اکھ صاحب چھُ پننِس والد صٲبس خٲطرٕ یژھان دعا کرناوُن، اللہ تعالیٰ کٔرِنس تٔمِس کامیٲبی تہٕ کامرٲنی عطا۔ اکھ مرلہٕ زٔمیٖن چھُ یہِ صدقہٕ کران، اللہ تعالیٰ کٔرِنس یہِ قبوٗل، اللہ تعالیٰ کٔرِنس یہِ پننِس بارگاہس اندر قبوٗل، رۄب کٔرِنس دُنیا تہٕ عقبیٰ آباد۔ وۄنۍ کرو أسۍ یِمن بچن یہِ حظ یہِ دستار بندی، یِمو قرآنِ کریم پننٮ۪ن سیٖنن منٛز محفوٗظ کوٚر۔ یِمن خٲطرٕ کٔرِو دعا، یِمن خٲطرٕ کٔرِو محنت اور یِمن کٔرِو پنٕنۍ حوصلہٕ افزٲیی۔ اللہ تعالیٰ کٔرِنۍ دُنیا تہٕ عقبیٰ آباد۔ وصلی اللہ تبارک و تعالیٰ علی خیر خلقہ محمد و آلہ و صحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔